خۄش آمدید تُہُنٛد کٲشُر میتھ چینلہِ منٛز۔ یہِ ویٖڈیو چھُ مینسُریشن پارٹ 2۔ یَتھ ویٖڈیوَس منٛز پَرو أسۍ کواڈریلیٹرلز۔ پٔتمِس ویٖڈیوَس منٛز کَرے اَسہِ کَمپلیٖٹ ٹرٛینٛگلز۔ مینسُریشن پارٹ 2، کواڈریلیٹرلز، ٹھیٖک۔ اچھا، ییٖژاہن تھٲیزیو تُہۍ بیٚیہِ یاد، مینسُریشنَس منٛز چھِ أسۍ وٕچھان میجرمینٹ آف پیرامیٖٹرز، ایریاز، ٹھیٖک، سرفیس ایریاز اینڈ والیوٗمز۔ ییٚمہِ ساتہٕ أسۍ پلین شیپَن ہٕنٛز کَتھ کَرو، پلین شیپہٕ کیٛاہ گٔے؟ تِم شیپہٕ یِم أکسٕے پلینَس پٮ۪ٹھ یِوان چھِ۔ فار ایٚگزامپٕل، ٹرٛینٛگل چھِ تَتھ منٛز یِوان، سٔرکٕل چھِ یِوان، کواڈریلیٹرلز چھِ یِوان، ٹھیٖک۔ تِمَن منٛز چھِ أسۍ صرف ایریا یوتَن وٕچھان، ٹھیٖک۔ وۄنۍ یِم اَسہِ سالِڈ شیپ چھِ آسان، تِمَن منٛز چھِ أسۍ والیوٗم تہِ وٕچھان، سرفیس ایریا تہِ وٕچھان، ٹھیٖک۔ وۄنۍ کَرو أسۍ سٹارٹ کواڈریلیٹرل۔ کواڈریلیٹرل گوٚو فور سایڈِڈ فِگر، quadrilateral. Four-sided figure having four sides, four angles and four vertices، ٹھیٖک۔ گۄڈٕنیُکُے چھُ یِمَن کواڈریلیٹرل منٛز یُس ساروی کھۄتہٕ زیادٕ اِمپاٹنٹ چھُ، سُہ گوٚو ریکٹینگل، ٹھیٖک۔ اگر أسۍ ریکٹینگل وٕچھو، ریکٹینگل گوٚو فور سایڈِڈ فِگر، یَتھ منٛز اَسہِ کیٛاہ چھُ آسان؟ ژور اینگل، ٹھیٖک، ژور اینگل چھِ آسان، ژور سایڈ چھِ آسان، ٹھیٖک، تہٕ ژور ؤرٹِسیٖز چھِ آسان۔ ژور ؤرٹِسیٖز گٔے ژور کوٗن، ٹھیٖک۔ اچھا، یَتھ منٛز کیٛاہ چھِ اَسہِ پراپرٹی؟ یَتھ منٛز چھِ اَسہِ یِم ژۄنوَے اینگل چھِ آسان 90 ڈگری، یِم سایڈ یِم آسان چھِ اپوزِٹ سایڈٕس، یِم چھِ آسان پرلل، بیٚیہِ چھِ آسان اِکوَل۔ کیٛاہ چھِ آسان؟ پرلل تہٕ اِکوَل تہِ۔ یہِ سایڈ تہٕ یہِ سایڈ چھِ اپوزِٹ سایڈ، یِم کیٛاہ چھِ پانہٕ ؤنۍ؟ پرلل تہٕ اِکوَل تہِ۔ اچھا، وۄنۍ کیٛاہ چھِ أسۍ مینسُریشنَس منٛز وٕچھان؟ مینسُریشنَس منٛز چھِ أسۍ پیرامیٖٹر تہٕ ایریا وٕچھان۔ یہِ کیٛاہ چھِ یَتھ؟ پلین شیپ، ٹھیٖک۔ یُس اَمیُک پیرامیٖٹر آسہِ، پیرامیٖٹر سُہ کیٛاہ آسہِ؟ پیرامیٖٹر مطلب کیٛاہ گوٚو؟ پیرامیٖٹر گوٚو یُس اَمِچ یہِ باؤنڈری آسان چھِ کہِ یہِ گوٚو اَمیُک پیرامیٖٹر، ٹھیٖک۔ یُتھُے أسۍ پیرامیٖٹر وٕچھو اَمیُک، اگر یہِ مانو أسۍ یہِ چھےٚ فِگر ABCD، ٹھیٖک، یہِ مانو اَمِچ کہِ یہِ AB، یہِ مانو أسۍ اَمِچ برٛیڈتھ، یہِ BC مانو أسۍ اَمِچ لینٛگتھ، ٹھیٖک۔ اگر أسۍ یہِ برٛیڈتھ مٲنۍ، یہِ مٲنۍ اَسہِ لینٛگتھ، یہِ تہٕ یہِ چھِ آسان اپوزِٹ، بیٚیہِ چھِ آسان اِکوَل، تیٚلہِ کیٛاہ آسہِ؟ یہِ CD side آسہِ برابر AB سایڈَس، یہِ تہِ کیٛاہ آسہِ تیٚلہِ؟ برٛیڈتھ۔ یہِ تہِ کیٛاہ آسہِ تیٚلہِ؟ لینٛگتھ، ٹھیٖک۔ گوٚو پیرامیٖٹر کَتھ نیرِ اَسہِ برابر؟ پیرامیٖٹر نیرِ اَسہِ برابر B plus L plus B plus L، سُہ گوٚو B plus L plus B plus L، ٹھیٖک۔ وۄنۍ کَرو تھوڑا سالو یہِ۔ یِم کٔژِ لَٹہِ چھِ B یَتَس؟ گوٚو 2B، ٹھیٖک۔ کٔژِ لَٹہِ چھِ L یَتَس؟ گوٚو 2L، ٹھیٖک۔ 2 کَڑو کامَن، ییٚتہِ کیٛاہ گوٚو؟ B plus L۔ گوٚو یُس اَمیُک پیرامیٖٹر آسان چھُ، سُہ چھُ آسان ٹُوایِس برٛیڈتھ پلس لینٛگتھ کَمِچ؟ ریکٹینگلٕچ۔ اچھا، یُس اَتھ ایریا آسان چھُ، سُہ چھُ سارنٕے آلموسٹ پَتہ آسان۔ ایریا کَتھ چھِ آسان برابر؟ ریکٹینگلَس۔ ایریا مطلب گوٚو یہِ کۭژاہ جاے رَٹہِ یَتھ پلین بورڈَس پٮ۪ٹھ یا پلین شیپ کۭژاہ جاے رَٹہِ أکِس پلینَس پٮ۪ٹھ۔ سُہ چھُ آسان برابر لینٛگتھ اِنٹوٗ برٛیڈتھ، یعنی کہِ یُس اَمِچ لینٛگتھ آسہِ مَلٹِپلایڈ باے یُس اَمِچ برٛیڈتھ چھِ، ٹھیٖک چھا؟ یہِ اوس ریکٹینگل۔ یُس اَمیُک بیٛاکھ کواڈریلیٹرل اَسہِ ڈِسکس چھُ کَرُن، سُہ گوٚو سُکیر، ٹھیٖک۔ سُکیر یُس أسۍ وٕچھو، سُکیر گژھِ سُہ شکل یَتھ اَسہِ ژۄنوَے سایڈ برابر آسان چھِ، ژۄنوَے اینگل تہِ برابر آسان چھِ۔ ژۄنوَے اینگل کوٗتاہ چھِ آسان؟ یہِ 90 ڈگری، ٹھیٖک۔ ہر کانٛہہ اینگل چھِ آسان 90 ڈگری۔ اچھا، کواڈریلیٹرلس منٛز گوٚو مےٚ مٔشتٕے اکھ کَتھ وَنُن۔ کواڈریلیٹرلس منٛز چھِ آسان اینگل سم، اینگل سم چھِ آسان برابر یَتھ کوٗتاہ؟ 360 ڈگری، ٹھیٖک۔ ژورَن اینگلن ہُنٛد سم چھُ آسان کُنہِ تہِ کواڈریلیٹرلس منٛز 360 ڈگری۔ گوٚو یَتھ سُکیرَس منٛز کیٛاہ چھُ آسان؟ ژۄنوَے اینگل 90 ڈگری، ژۄنوَے سایڈ برابر، بیٚیہِ چھِ آسان اپوزِٹ سایڈ پانہٕ ؤنۍ پرلل تہِ، ٹھیٖک۔ اگر یہِ سایڈ چھِ، یہِ سایڈ چھِ یَتھ پرلل، بیٚیہِ چھِ اِکوَل تہِ۔ یہِ سایڈ چھِ یَتھ تہِ اِکوَل، کیٛازِ؟ یہِ چھُ سُکیر، سُکیرَس منٛز چھِ ژۄنوَے سایڈ آسان برابر۔ اگر بہٕ یہِ سایڈ تھاوَن S سۭتۍ لیکھِتھ، ٹھیٖک، یہِ چھِ ABCD square اَکھ، CD square. اگر أسۍ اَمیُک وۄنۍ کیٛاہ چھُ وٕچھُن؟ پیرامیٖٹر۔ پیرامیٖٹر زَن وٕچھو أسۍ، پیرامیٖٹر کَتھ نیرِ اَسہِ برابر ییٚتہِ؟ یُتھُے أسۍ یِمَن ژۄنوٕنی سایڈَن ایڈ کَرو، ٹھیٖک، لینٛگتھ کَرو ایڈ۔ کیٛازِ؟ اَسہِ چھِ مینٕنۍ یہِ ہِش باؤنڈری۔ پیرامیٖٹر مطلب کیٛاہ گٔے؟ اَمِچ باؤنڈری۔ سُہ کیٛاہ گوٚو تیٚلہِ؟ S plus S plus S plus S۔ کٔژِ لَٹہِ چھِ یِم S؟ ژورِ لَٹہِ، ٹھیٖک۔ کیٛازِ؟ یِم چھِ سٲری سایڈ ہِوی۔ سُہ کوٗتاہ گوٚو؟ 4S گوٚو، 4 ٹایمٕز S۔ اَکھ، زٕ، ترٛےٚ، ژور S گوٚو 4 ٹایمٕز S، ٹھیٖک۔ ایریا کَتھ چھِ آسان برابر؟ ایریا یِتھ کٔنۍ اَسہِ ریکٹینگلَس منٛز وٕچھ اَسہِ لینٛگتھ اِنٹوٗ برٛیڈتھ، یِتھَے کٔنۍ چھِ آسان یَتھ سُکیرَس منٛز تہِ لینٛگتھ اِنٹوٗ برٛیڈتھ۔ البتہ یَتھ چھِ آسان لینٛگتھ تہٕ برٛیڈتھ اِکوَل، ٹھیٖک؟ لینٛگتھ تہٕ برٛیڈتھ چھِ آسان ایٖکوَل۔ اگر بہٕ یہِ نِمَن لینٛگتھ، یہِ نِمَن برٛیڈتھ، یہِ تہِ چھُ ایٖکوَل، ٹھیٖک؟ گوٚو ہِشی کَتھا۔ گوٚو ایریا کَتھ نیرِ اَسہِ برابر؟ S into S۔ کَتھ گوٚو برابر؟ S square. گوٚو سایڈ سُکیر چھُ آسان سُکیرُک ایریا برابر۔ اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ فِگر پَرٕنۍ، سُہ گٔے رومبَس۔ کیٛاہ چھِ پَرُن؟ رومبَس۔ RHOMBUS۔ Rhombus کُس فِگر گٔے؟ رومبَس گٔے سُہ فِگر یَتھ منٛز ژۄنوَے سایڈ برابر آسان چھِ، مگر ژۄنوَے اینٛگل چھِنہٕ آسان برابر کِہیٖنۍ نہٕ۔ ٹھیٖک؟ اگر أسۍ یہِ یَتھ منٛز بَناوٕ بہٕ یہِ فِگر اَکھ یِتھ کٔنٮ۪تھ، رومبَس، ٹھیٖک؟ یَتھ منٛز آسَن ژۄنوَے سایڈ برابر، سایڈ آسَن ژۄنوَے برابر، مگر اینٛگل آسَن نہٕ برابر کِہیٖنۍ نہٕ۔ زٕ اینٛگل آسَن بٔڑۍ، زٕ اینٛگل آسَن لۄکٕٹۍ، مگر اَپوزِٹ اینٛگلٕز آسَن پانہٕ ؤنۍ برابر۔ ٹھیٖک؟ اَپوزِٹ اینٛگلٕز مطلب یُس یہِ اینٛگل چھِ، یہِ آسہِ یَتھ برابر، تہٕ یُس یہِ ہیوٗ اینٛگل چھِ، یہِ آسہِ یَتھ برابر۔ ٹھیٖک چھا؟ رومبَسَس منٛز چھِ آسان ژۄنوَے سایڈ برابر، یِتھ کٔنۍ سُکیرَس منٛز آسان چھِ۔ گوٚو S، اگر یہِ S آسہِ، یہِ تہِ آسہِ S، یہِ تہِ آسہِ S تہٕ یہِ تہِ آسہِ S۔ اگر بہٕ یَتھ ناو تھاوٕ ABCD، ٹھیٖک؟ رومبَس اَکھ چھِ ABCD، اَتھ چھِ سایڈ S، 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 ٹھیٖک؟ اچھا، وۄنۍ کیٛاہ چھُ اَسہِ کَڑُن اَمیُک پیرامیٖٹر؟ پیرامیٖٹر کَتھ نیرِ اَسہِ برابر؟ باؤنڈری یُس اَمِچ چھِ، باؤنڈری کَتھ چھِ اَتھ برابر؟ یہِ پٕلس یہِ، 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 ٹھیٖک؟ باؤنڈری۔ کانٛہہ تہِ فِگر اگر آسہِ پٕلین فِگر، اَسہِ چھِ ییٚکیٛاہ یِتھ کٔنۍ زَن آسہِ اَسہِ پٕلین فِگر، اَسہِ چھِ اَمِچ باؤنڈری مینٕنۍ، سُہ گٔے اَمِچ پیرامیٖٹر، ٹھیٖک چھا؟ یَتنَس کیٛاہ نیرِ اَسہِ؟ S plus S plus S plus S، سُہ کوٗتاہ گوٚو؟ 4S۔ اچھا، یہِ درٛاو اَمیُک پیرامیٖٹر۔ کَتھ؟ سُکیرَس برابر۔ سُکیرَس تہِ چھُنہ 4S parameter, رومبَسَس تہِ درٛاے 4S parameter. مگر یَتھ منٛز چھُ اَسہِ اَکھ چیٖز وٕچھُن، سُہ گوٚو ایریا۔ ایریا چھُنہٕ آسان برابر اَتھ S سُکیرَس کِہیٖنۍ نہٕ۔ اگر أسۍ ایریا وٕچھو اَمیُک، ایریا کِتھ کٔنۍ چھِ أسۍ کَڑان؟ أسۍ چھِ کَڑان یہِ رومبَس چھِ أسۍ کَران دۄن ٹرٛینٛگلَن منٛز ڈِوایڈ۔ فار ایٚگزامپٕل، اگر أسۍ یَتھ ڈایگنَل ترٛاوان چھِ، یہِ چھِ گژھان اَکھ ٹرٛینٛگل تہٕ زٕ ٹرٛینٛگل، دۄن ٹرٛینٛگلَن منٛز ڈِوایڈ گژھان، ٹھیٖک؟ یُتھُے أسۍ یہِ ڈایگنَل ترٛاوان چھِ اَتھ، یہِ ترٛاوان بہٕ سالِڈ وۄنۍ، تہٕ بیٚیہِ اگر أسۍ یُتھُے أسۍ یہِ ہِش ڈایگنَل ترٛاوو، ٹھیٖک؟ اگر بہٕ یَتھ ڈایگنَل 1 تھاوٕ ناو D1، یَتھ تھاوٕ بہٕ ڈایگنَل 2 ناو D2، ٹھیٖک چھا؟ پَتہٕ چھِ أسۍ اَمہِ سۭتۍ ایریا کَڑان۔ سُہ ایریا کَتھ چھُ آسان برابر؟ ایریا چھُ آسان برابر رومبَسُک 1/2 multiplied by diagonal 1 into diagonal 2۔ ییٖژاہ ہن چھو تۄہہِ یاد تھاوٕنۍ ضروٗری، ٹھیٖک؟ کیٛاہ؟ ایریا چھُ آسان رومبَسَس برابر 1/2 multiplied by diagonal 1 into diagonal 2۔ یِم وٕچھو أسۍ پَتہٕ کوسچنَن منٛز، کوسچنَن منٛز یِن اَسہِ ڈایریکٹ کوسچن ییٚتھی پٮ۪ٹھ، یا یِن ایریا اور، تَتھ آسہِ ڈایگنَل کَڑٕنۍ۔ اچھا، اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ، البتہ سُکیرَس منٛز چھِنہٕ یہِ 90 ڈگری پٮ۪ٹھ، یعنی کہِ سُکیرَس منٛز چھِنہٕ یہِ یَتنَس یِم ڈایگنَل چھِ آسان، یَتھ رومبَسَس منٛز چھِ یِم 90 ڈگری پٮ۪ٹھ کَٹ کَران۔ اگر أسۍ سُکیرَس ترٛاوو نا ڈایگنَل، یِم چھِنہٕ پانہٕ ؤنۍ 90 ڈگری پٮ۪ٹھ کَٹ کَران کِہیٖنۍ۔ یہِ چھِ صرف پراپرٹی کَتھ؟ رومبَسَس، ٹھیٖک۔ اَمہِ پَتہٕ وٕچھو أسۍ بیٛاکھ، سُہ گوٚو ٹرٛپیٖزیَم۔ یُس اَسہِ ٹرٛپیٖزیَم چھُ، یہِ تہِ چھُ اَکھ اِمپاٹنٛٹ کواڈرِلیٹرل یُس اَسہِ مٮ۪نسُریشنَس منٛز پَرُن چھُ۔ ٹرٛپیٖزیَم کیٛاہ گوٚو؟ وٕچھِو، ٹرٛپیٖزیَم گوٚو سُہ کواڈرِلیٹرل یَتھ اَسہِ زٕ سایڈ پَرلَل آسان چھِ۔ کیٛاہ چھِ آسان؟ زٕ سایڈ پَرلَل، تہٕ زٕ سایڈ چھِ اَتھ آسان نان پَرلَل، ٹھیٖک؟ ٹھیٖک چھا؟ وۄنۍ کیٛاہ چھِ أسۍ اَتھ منٛز وٕچھُن؟ اگر یہِ ABCD اوس ٹرٛپیٖزیَم، ٹھیٖک؟ یِم زٕ سایڈ چھِ اَتھ پَرلَل، یِم زٕ سایڈ چھِ پَرلَل، یِم زٕ سایڈ چھِ نان پَرلَل، مگر یِم پَرلَل سایڈ چھِنہٕ اِکوَل آسان اَتھ منٛز کِہیٖنۍ نہٕ۔ اچھا، بیٚیہِ کیٛاہ چھِ یِمَن، یُس یِمَن ڈِسٹَنٕس پَرلَل لاینَن دۄن منٛز باگ ڈِسٹَنٕس آسان چھِ، یہِ آسیو تۄہہِ پَیی زِ یہِ چھِ روزان ہمیشہِ equal distance between parallel lines، ٹھیٖک؟ یَتھ لیکھو أسۍ D یَتَس، ٹھیٖک؟ وۄنۍ کیٛاہ چھِ أسۍ وٕچھُن؟ پیرامیٖٹر۔ پیرامیٖٹر کَتھ نیرِ اَسہِ برابر؟ پیرامیٖٹر نیرِ اَسہِ برابر یُس اَمِچ باؤنڈری چھِ، ٹھیٖک؟ ٹرٛپیٖزیَمٕچ باؤنڈری۔ اگر بہٕ مانہٕ یہِ ہسا چھِ A side, یہِ چھِ B، یہِ چھِ C تہٕ یہِ چھِ D، ٹھیٖک؟ گوٚو پیرامیٖٹر کَتھ نیرِ مےٚ برابر؟ A plus B plus C plus D، ٹھیٖک چھا؟ اَمہِ پَتہٕ کیٛاہ چھُ اَسہِ وٕچھُن؟ ایریا۔ وٕچھِو، ایریا کَتھ چھُ آسان برابر ٹرٛپیٖزیَمَس؟ ایریا چھُ آسان برابر، area is equal to sum of parallel sides، sum of parallel sides۔ وٕچھِو، یَتَس کُس کُس چھُ پَرلَل سایڈ؟ B تہٕ D، ٹھیٖک؟ گوٚو سم آف پَرلَل سایڈٕس، بہٕ کَرٕ یِمَن یِتھ کٔنٮ۪تھ، D into B multiplied by height between the parallel sides یا distance between the parallel sides۔ سُہ کَتھ گوٚو برابر؟ D یَتَس۔ یہِ D چھُ الگ، یہِ تھاوٕ بہٕ بدلہٕ سۭتۍ لیکھِتھ، یہِ تھاوو E سۭتۍ لیکھِتھ، ٹھیٖک؟ E divide by 2۔ یہِ چھُ اَمیُک ایریا۔ ڈِوایڈ ٹوٗ چھُ فارمولا۔ یہِ ہٮ۪کو أسۍ یِتھ کٔنۍ تہِ لیکھِتھ، ٹرٛپیٖزیَمُک ایریا 1/2 سم آف پیرلل سایڈٕس، ٹھیٖک، sum of parallel sides، sum of parallel sides، بیٚیہِ کیٛاہ؟ Multiplied by distance between the parallel sides۔ یَتھ کیٛاہ چھُ مےٚ نِمُت سُہ؟ ای، ٹھیٖک چھا؟ یہِ مۄکلے اَسہِ اِنٹرٛوڈَکشَن کواڈرِلیٹرلَن ہٕنٛز۔ یَتھ منٛز تھٲیزیو یاد، گۄڈٕنٮ۪تھ کیٛاہ وُچھ اَسہِ؟ ریکٹینگل، سُکیر، رومبس، ٹرٛپیٖزیَم۔ ایریا یَتھ منٛز چھِ twice L plus B perimeter, area L into B۔ یَتھ منٛز کیٛاہ چھِ؟ 4S parameter. یَتھ منٛز کیٛاہ چھِ؟ S square, سُکیرَس منٛز۔ یِتھَے کٔنٮ۪تھ رومبسَس منٛز وُچھ اَسہِ، 4S چھِ پیرامیٖٹر، مگر ایریا چھِ برابر 1/2 ڈایگنل 1 اِنٹُو ڈایگنل 2۔ یِتھَے کٔنٮ۪تھ چھُ ٹرٛپیٖزیَم، اَتھ چھِ پیرامیٖٹر برابر سم آف سایڈٕس ڈایریکٹ، تہٕ یُس اَتھ ایریا چھُ برابر، سُہ چھُ برابر سم آف پیرلل سایڈٕس۔ یہِ چھِ یَتَس sum of parallel sides into height، sum of parallel sides into height یا distance between the parallel sides۔ یہِ لیوٚکھ مےٚ یِتھَے کٔنٮ۪تھ، 1/2 sum of parallel sides into height۔ ٹھیٖک چھا؟ وۄنۍ کَرو أسۍ یَتھ پٮ۪ٹھ کوسچن تہٕ تَمہِ سۭتۍ یی اَصٕل پٲٹھۍ سَمٕجھ۔ وۄنۍ کَرو أسۍ سوال۔ سوال کَرنہٕ برونٛہہ وَنہٕ بہٕ تۄہہِ اَکھ کَتھ، یُس JKSSB یِچ لیول چھِ، سُہ چھِ ڈِفرَنٛٹ لیول آسان، یا SSC خٲطرٕ چھُو تُہۍ پرٛپیَر کَران، سُہ چھِ آسان بِلکُل ڈِفرَنٛٹ۔ اگر تُہۍ SSC خٲطرٕ پرٛپیَر کَرو، تَتھ خٲطرٕ چھُ الگ پرٛپیَر کَرُن، الگ طریٖقَس منٛز، الگ لیولہِ منٛز پرٛپیَر کَرُن۔ JKSSB خٲطرٕ چھُ بِلکُل ڈِفرَنٛٹ، اَتھ خٲطرٕ چھُ بِلکُل الگ آسان پرٛپیَر کَرُن۔ اَتھ منٛز چھِنہٕ یِوان تیٖتیٛاہ ہاے لیول سوال کِہیٖنۍ JKSSB یَس منٛز، البتہ SSC یَس منٛز چھِ تھوڑا لیول ہایی پَہمَتھ یِوان سوال، اگر سیم کیٹگری ہِنٛدۍ ایٚگزام تہِ آسَن۔ مثال کے طور پر یُس اَسہِ CHSL exam چھُ آسان 12th پَتہٕ، سُہ چھُ 12th بیس آسان، مگر اگر أسۍ ییٚتنَس وٕچھو، ییٚتنَس تہِ چھُ اَسہِ کلاس 4th، 12th بیس یا 10th بیس۔ اَتھ پیپرَس تہٕ یُس CHSLُک پیپر چھُ آسان، تَتھ چھِ آسمان زٔمیٖن فرق گژھان۔ سُہ چھُ آسان واریاہ ٹف پیپر ییٚمہِ کھۄتہٕ، کَمپیرِٹِولی چھُ آسان سُہ واریاہ ٹف۔ اس لیے چھِ کَرٕنۍ کٲم، یَتھ چھِ JKSSB حِسابٕے پرٛپیَر کَرُن۔ ٹھیٖک چھا؟ وۄنۍ کَرو أسۍ سوال۔ گۄڈٕنیُک سوال چھُ، سوال کھسہِ پٮ۪ٹھ کَنٮ۪تھ، Find the area of square whose side is 20 centimeter۔ دَپان تُہۍ ؤنِو سا، اگر ہسا کُنہِ سُکیرَس 20 سینٹیمیٖٹر سایڈ چھِ، اَمیُک ایریا کَتھ چھِ آسان برابر؟ ٹھیٖک، یہِ چھُ اَسہِ پَے، سُکیرُک ایریا کَتھ چھُ آسان برابر؟ ایریا آف سُکیر چھُ آسان برابر کَتھ؟ S square. ٹھیٖک، سایڈ چھُ أمۍ دیُتمُت ییٚتہِ 20۔ ٹھیٖک، تیٚلہِ کَتھ نیرِ سُہ برابر؟ 20 سُکیر، 20 سُکیر، سُہ کَتھ گوٚو برابر؟ 20 اِنٹُو 20۔ ٹھیٖک، 20 سُکیر گوٚو 20 اِنٹُو 20، یُتھُے یَتھ مَلٹِپٕل دِمو، سُہ کوٗتاہ گوٚو؟ 0 0، 2 2s are 4۔ ٹھیٖک، گوٚو 400 سینٹیمیٖٹر سُکیر آسہِ اَتھ آنسَر۔ ٹھیٖک چھا؟ وۄنۍ کَرو بیٛاکھ کوسچن۔ بیٛاکھ کوسچن چھُ وَنان، a field is in the form of square۔ Question کھسہِ پٮ۪ٹھ کَنٮ۪تھ۔ اَکھ فیٖلڈ ہسا چھِ، سُہ ہسا چھِ سُکیر چہِ شکلہِ منٛز۔ اَمیُک پیرامیٖٹر ہسا چھِ کوٗتاہ؟ 500۔ یُس اَمیُک پیرامیٖٹر چھُ، یعنی کہِ باؤنڈری چھِ، سُہ ہسا چھُ کوٗتاہ؟ 560۔ تُہۍ ؤنِو سا، اَتھ کوٗتاہ ایریا چھُ؟ وٕچھِو، کوسچن کیٛاہ چھُ؟ وارٕ سَنۍزیو کوسچنَس۔ کوسچن چھُ اورٕ دِوان اَسہِ پیرامیٖٹر۔ یوٗتاہ چھُ بیٚیہِ وَنان اَسہِ، یُس ہسا یہِ فیٖلڈ چھِ، یہِ ہسا چھِ کَتھ شکلہِ منٛز؟ سُکیر چہِ شکلہِ منٛز۔ سُکیر مطلب یَتھ ژۄنوَے سایڈ برابر آسَن، ٹھیٖک۔ پیرامیٖٹر چھُ أمۍ دیُتمُت کوٗتاہ؟ 560۔ اَسہِ چھُ کَڑُن کیٛاہ؟ ایریا ییٚمیُک، شکلہِ ہُنٛد، ٹھیٖک۔ اَسہِ چھِ پَے پیرامیٖٹر چھُ آسان سُکیرَس منٛز برابر کَتھ؟ 4S۔ اگر اَسہِ سایڈ نیرِ، تیٚلے نیرِ اَسہِ ایریا۔ کیٛازِ؟ ایریا چھُ آسان برابر سایڈ سُکیر۔ سایڈ چھِنہٕ اَسہِ یَتَس پَتہ کِہیٖنۍ، صرف چھُ اَسہِ پیرامیٖٹر پَے۔ مگر اَسہِ چھِ ییٖژاہ ہَن پَے کہِ پیرامیٖٹر چھُ آسان برابر 4 ٹایمٕز S۔ سُہ کَتھ گوٚو برابر؟ 4S is equal to 580، ٹھیٖک۔ گوٚو S نیرِ اَسہِ برابر کَتھ؟ 580 ڈِوایڈ باے 4، ٹھیٖک۔ 4 1s are 4، 4 1s are 4، ییٚتہِ کٔژ بَچے؟ اَکھ گوٚو، 4 4s are 16، ییٚتہِ بَچے زٕ، 4 5s are 20۔ گوٚو یُس اَسہِ سایڈ درٛاو، سُہ کوٗتاہ درٛاو؟ S درٛاو اَسہِ برابر 145۔ وۄنۍ کَتھ چھِ اَسہِ کَرُن؟ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن؟ ایریا۔ ایریا کَتھ نیرِ اَسہِ برابر؟ ایریا نیرِ اَسہِ برابر 145 سُکیر۔ کیٛازِ؟ سایڈ سُکیر چھُ آسان ایریا آف سُکیر، ٹھیٖک۔ گوٚو أسۍ کیٛاہ کَرو یَتھ تیٚلہِ؟ 145 اِنٹُو 145، ٹھیٖک۔ سُہ نیرِ اَسہِ برابر 21025، ٹھیٖک چھا؟ گوٚو آپشن کیٛاہ آسہِ تیٚلہِ یَتھ؟ 21025، آپشن A، ٹھیٖک چھا؟ وۄنۍ کَرو بیٚیہِ کوسچن۔ بیٛاکھ کوسچن چھُ وَنان، it is given that، question کھسہِ پٮ۪ٹھ کَنٮ۪تھ، the parallel sides of a trapezium are کوٗتاہ؟ 15 and 25۔ ٹرٛپیٖزیَم اَکھ چھُ، اَتھ چھِ اَکھ پیرلل سایڈ کوٗتاہ؟ 15، بیٛاکھ کوٗتاہ چھُس؟ 25۔ And the distance between them is 10 centimeter، 10 meter۔ یُس یِمَن پیرلل سایڈَن ڈِسٹَنٕس چھِ منٛزباگ، سُہ کوٗتاہ چھُ؟ 10، ٹھیٖک۔ اَسہِ چھُ وَنُن ایریا کوٗتاہ چھُ اَمہِ ٹرٛپیٖزیَمُک۔ اچھا، ایریا آف ٹرٛپیٖزیَم چھُ اَسہِ پَے، ایریا آف ٹرٛپیٖزیَم کَتھ چھِ آسان برابر؟ 1 by 2 sum of parallel sides، ٹھیٖک، into distance between the parallel sides یا height between the parallel sides۔ سُہ کیٛاہ گوٚو؟ Distance between the parallel sides، ٹھیٖک۔ سُہ گوٚو ایریا یُس آسہِ، سُہ نیرِ اَسہِ برابر 1 بائی 2 پیرلل سایڈس، پیرلل سایڈن ہُنٛد سم۔ ییٚتہِ کُس کُس چھُ پیرلل سایڈ؟ 25 تہٕ 15۔ سُہ کوٗتاہ گوٚو؟ 25 پلس 15۔ بیٚیہِ کیٛاہ چھُس؟ Multiplied by distance between the parallel sides۔ سُہ کوٗتاہ چھُ ییٚتَس؟ 10، ٹھیٖک۔ گوٚو 10، ٹھیٖک۔ سُہ کَتھ نیرِ اَسہِ برابر؟ 1 بائی 2۔ یہِ کوٗتاہ گوٚو؟ 25 تہٕ 15 گوٚو 40، گوٚو 40 اِنٹُو 10، ٹھیٖک۔ گوٚو 2 1s are 2، 2 into 20 گوٚو 40، ٹھیٖک۔ 20 اِنٹُو 10 کوٗتاہ گوٚو؟ 200۔ گوٚو 200 سیٚنٹی میٖٹر آسہِ اَمیُک ایریا، ٹھیٖک چھا؟ وۄنۍ وٕچھو بیٛاکھ کوسچن۔ بیٛاکھ کوسچن کیٛاہ چھُ وَنان؟ بیٛاکھ کوسچن چھُ وَنان، the perimeter of a rectangle is 760۔ بیٚیہِ کیٛاہ چھُ وَنان؟ And its length and breadth are in the ratio of 11:8۔ Question کھسہِ پٮ۪ٹھ کَنٮ۪تھ، ٹھیٖک۔ The area of rectangle field is، تیٚلہِ ؤنِو سا تُہۍ اَمہِ فیٖلڈُک یُس ایریا چھُ سُہ کوٗتاہ چھُ؟ اچھا، تھٲیِو تُہۍ نظر، یُس اَسہِ ریکٹینگل آسان چھُ، اَتھ منٛز چھُ اَسہِ پیرامیٖٹر أمۍ دیُتمُت کوٗتاہ؟ 760۔ لینٛگتھ is to breadth یُس أمۍ ریشو چھُ دیُتمُت، سُہ چھُ 11:8۔ اَسہِ کیٛاہ چھُ کَڑُن؟ ایریا۔ ایریا کَتھ چھُ آسان برابر؟ ایریا چھُ آسان برابر کَتھ منٛز؟ ریکٹینگلَس منٛز، لینٛگتھ اِنٹُو برٛیڈتھ۔ اچھا، نہ چھُ اَسہِ ییٚتہِ لینٛگتھ پَتہ، نہ چھِ برٛیڈتھ پَتہ، ٹھیٖک۔ وۄنۍ کیٛاہ چھُ اَسہِ کَڑُن؟ ییٚمہِ ریشو سۭتۍ چھُ اَسہِ کَڑُن پیرامیٖٹر۔ اچھا، پیرامیٖٹر کَتھ چھُ آسان برابر یَتھ منٛز؟ پیرامیٖٹر چھُ آسان برابر ریکٹینگلَس منٛز twice length plus breadth, twice length plus breadth، ٹھیٖک۔ ییٚمہِ ساتہٕ اَسہِ ریکٹینگل یَتھ برابر آسہِ، ایل پلس بی کَتھ نیرِ اَسہِ تیٚلہِ برابر؟ گوٚو ٹُوایِس ایل پلس بی نیرِ اَسہِ برابر کَتھ؟ 760، 760۔ گوٚو ایل پلس بی نیرِ اَسہِ برابر 760 ڈِوایڈ باے 2، ٹھیٖک۔ کَرو أسۍ ڈِوایڈ 2 سۭتۍ، 2 3s R کوٗتاہ گوٚو؟ 2 8s R گوٚو 0، گوٚو 380۔ گوٚو ییٚمہِ ساتہٕ اَسہِ پیرامیٖٹر یہِ دۄن سایڈَن ہُنٛد سَم درٛاو 380، 380۔ مگر یِہُنٛد ریشو کوٗتاہ چھُ اَسہِ؟ 11:8، ٹھیٖک۔ وۄنۍ چھُ اَسہِ ہیوٚچھمُت ریشوَس منٛز، ییٚمہِ ساتہٕ اَسہِ زٕ آسَن تہٕ تِہُنٛد آسہِ ریشو دِتھ، یُتھُے اَسہِ اَکھ آسہِ کَڑُن۔ فار ایٚگزامپٕل، اَسہِ چھُ ییٚتَس ایل کَڑُن۔ ایل کَتھ چھُ برابر؟ ایلُک ریشو لیکھو گۄڈٕنٮ۪تھ۔ ایلُک ریشو سُہ کوٗتاہ گوٚو؟ 11 اِنٹُو، بیٚیہِ کیٛاہ لیکھو؟ ٹوٹَل۔ ٹوٹَل کوٗتاہ چھِ یِم زٕ؟ 380، ٹھیٖک، divide by sum of ratios، ٹھیٖک۔ سَم آف ریشوز کیٛاہ گژھِ؟ 11 پلس 8، سُہ کوٗتاہ گوٚو؟ 11 پلس 8، ٹھیٖک۔ سُہ گوٚو ایل نیرِ اَسہِ برابر 11 اِنٹُو 380 ڈِوایڈ باے 19، ٹھیٖک۔ 19 1s are 19، 2s are، بیٚیہِ گوٚو یہِ 0، ٹھیٖک چھا؟ گوٚو 11 اِنٹُو 20، گوٚو ایل نیرِ اَسہِ برابر 11 اِنٹُو 20، سُہ کوٗتاہ گوٚو؟ 220، ٹھیٖک۔ وۄنۍ لینٛگتھ درٛاے اَسہِ برابر 220، یِتھَے کٔنۍ نیرِ اَسہِ برٛیڈتھ۔ برٛیڈتھ کَتھ نیرِ اَسہِ برابر؟ برٛیڈتھ ہُنٛد ریشو کیٛاہ چھُ ییٚتَس؟ 8، ٹھیٖک۔ 8 لیوٚکھ، مَلٹِپلایڈ باے ٹوٹَل کوٗتاہ چھُ؟ 380، یِمَن دۄن ہُنٛد divide by sum of ratio، سُہ کوٗتاہ چھُ؟ 19۔ 19 1s are 19، 2s are، 19 کَتہِ آیہِ؟ یہِ کیٛاہ ییٚتنَس؟ 19 2s are، بیٚیہِ گوٚو یہِ 0۔ یُتھُے أسۍ یَتھ دِمو مَلٹِپٕل، سُہ کوٗتاہ گوٚو؟ B is equal to 8 into 20، سُہ کوٗتاہ گوٚو؟ 160۔ اچھا، وۄنۍ کیٛاہ چھِ أسۍ کَڑُن؟ ایریا۔ ایریا کَتھ چھُ برابر؟ Length into breadth. Length چھِ 220، برٛیڈتھ چھِ 160، سُہ کوٗتاہ گوٚو؟ 160 مَلٹِپلایڈ باے 220، ٹھیٖک چھا؟ یہِ چھِ، یہِ زیٖرو زٕ تھاووکھ سایڈَس، یِم زٕ زیٖرو تھاووکھ سایڈَس۔ وۄنۍ کیٛاہ کَرو یَتھ 2 سۭتۍ؟ 2 6s are 12، 2 1s are 2، زٕ تَکھ گٔے ترٛےٚ، 2 6s are 12، یہِ گوٚو بیٚیہِ یی 32۔ سُہ کَتھ گوٚو برابر؟ 0 0 2، زٕ ترٛےٚ کٔژ گٔے؟ پانٛژھ ترٛےٚ۔ گوٚو 35200 نیرِ اَتھ کیٛاہ؟ ایریا۔ یَتھ کیٛاہ چھِ؟ سُکیر میٖٹر مگر، ٹھیٖک؟ سُکیر میٖٹر یا میٖٹر سُکیر، ٹھیٖک چھا؟ وۄنۍ کَرو باقٕے کوسچن۔ بیٛاکھ کوسچن چھُ وَنان، if the side of square is reduced by 50%، question کھسہِ پٮ۪ٹھ کَنٮ۪تھ، then its area will be reduced by how much percent، یعنی کہِ کٔژ پٔرسَنٛٹ گژھِ اَمیُک ایریا ڈِکریٖز؟ اَسہِ چھِ پَے یُس ایریا چھُ آسان برابر سُکیرُک، سُہ کَتھ چھُ آسان برابر؟ Side square. یوٗتاہ اَمیُک سایڈ چھُ آسان تَتھ سُکیرَس۔ دَپان اگر اَمیُک سایڈ، اَکھ سایڈ گژھِ 50% ڈِکریٖز، یعنی کہِ اگر اَمیُک سایڈ آسہِ اوٚتانٮ۪تھ ایس، ٹھیٖک، وۄنۍ گوٚو یہِ ڈِکریٖز کوٗتاہ؟ 50%۔ 50% کوٗتاہ گوٚو؟ نٮ۪صفہٕ، نٮ۪صفہٕ گوٚو نا؟ گوٚو یُس اَمیُک نوٚو سایڈ آسہِ، سُہ کوٗتاہ آسہِ؟ S by 2 آسہِ نا، S by 2۔ گوٚو یُس نوٚو سایڈ بَنیو، سُہ بَنیو S by 2۔ Area کَتھ نیرِ تیٚلہِ برابر؟ ایریا نیرِ برابر S by 2، S by 2۔ وٕچھ نا یہِ نوٚو سایڈ S by 2 square, ٹھیٖک؟ سُہ کَتھ گوٚو برابر؟ S square divide by 4۔ یُتھُے أسۍ یَتھ کَرو سُکیر اَندَر مَلٹِپٕل، سُہ کیٛاہ گوٚو؟ S square گوٚو S سُکیرٕے، تہٕ 2 سُکیر کوٗتاہ گوٚو؟ 4، ٹھیٖک؟ گوٚو یُس اَسہِ اوٚتانۍ ایریا اوس، یُتھُے اَسہِ سایڈ اوس S، وۄنۍ یُتھُے اَسہِ سایڈ بَنیو S by 2، اَسہِ درٛاو ایریاہَس گٔے اَسہِ ژور حِصہٕ، ٹھیٖک؟ رِڈیوٗس کوٗتاہ گوٚو؟ یعنی کہِ یُس یہِ ہیوٗ ایریا چھُ، S area, S square area, یہِ گوٚو کوٗتاہ کَم؟ اگر أسۍ ژور حِصہٕ کَرو یَتھ S سُکیرَس، ژور حِصہٕ کوٗتاہ گوٚو ییٚمیُک؟ 25% گوٚو نا؟ وۄنۍ اگر أسۍ کُنہِ چیٖزَس ژور حِصہٕ کَرو، اَکھ حِصہٕ کوٗتاہ گوٚو تَمیُک؟ 25%، زٕ حِصہٕ 50%، ٹھیٖک؟ ترٛےٚ حِصہٕ گوٚو 75، ژور حِصہٕ کوٗتاہ گوٚو؟ 100% برابر۔ وۄنۍ یُتھُے أسۍ ژور حِصہٕ کَرو، ژوٗرِم حِصہٕ کوٗتاہ چھُ؟ 25%۔ گوٚو 25% روٗد اَتہِ ایریا، کَم کوٗتاہ گوٚو؟ کَم گوٚو تیٚلہِ 75%، ٹھیٖک چھا؟ 75% گوٚو کَم۔ یہِ ہٮ۪کو أسۍ یِتھ کٔنۍ تہِ وٕچھِتھ۔ گۄڈٕنیُک ایریا کوٗتاہ اوس؟ S square. Minus کٔرِتھ اوس S square divide by 4۔ یہِ چھُنہ نوٚو ایریا، ٹھیٖک؟ یُتھُے أسۍ یِمَن ماینَس کَرو، سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 4S square minus S square divide by 4۔ سُہ کوٗتاہ گوٚو؟ 3 by 4 S square. 3 by 4 کوٗتاہ گوٚو؟ 0.75۔ 0.75 کوٗتاہ گوٚو؟ 0.75۔ سُہ کوٗتاہ گوٚو؟ 75% گژھِ ڈِکریٖز۔ یہِ کوٚر نا مےٚ ڈِکریٖز یَتَس؟ ڈِفرَنس کۭژاہ چھِ یِمَن؟ 75%۔ نوٚو ایریا چھُ S by 4، 25%۔ ٹھیٖک چھا؟ وۄنۍ وٕچھو أسۍ بیٛاکھ کوسچن۔ بیٛاکھ کوسچن چھُ وَنان، the area of a square is equal to the area of a rectangle. ریکٹینگلَس چھِ أمۍ سایڈ دِتمٕتۍ۔ مطلب کیٛاہ چھُ وَنان یہِ؟ دَپان اَکھ سُکیر چھُ، اَمیُک ایریا چھُ برابر أکِس ریکٹینگلَس، یَتھ سایڈ چھِ دِتھ کیٛاہ؟ 6.4 اینڈ 2.5۔ ٹھیٖک چھا؟ ریکٹینگلَس چھِ سایڈ دِتھ 6.4 اینڈ 2.5۔ اَسہِ چھُ وَنُن یُس اَمیُک ایریا چھُ، سُہ چھُ بیٚکِس سُکیر کِس ایریاہَس برابر۔ اَسہِ چھُ وَنُن، یُس اَمیُک سایڈ چھُ، سُہ کَتھ چھُ برابر؟ کَمیُک؟ سُکیرُک سایڈ کَتھ چھُ برابر؟ یعنی کہِ اگر أسۍ گۄڈٕنٮ۪تھ ییٚمہِ ریکٹینگلُک ایریا کَڑو، ایریا آف ریکٹینگل کَتھ چھُ برابر؟ Area is equal to length into breadth. یُتھُے أسۍ یِمَن دۄن مَلٹِپٕل دِمو، سُہ کوٗتاہ گوٚو؟ 6.4 اِنٹُو 2.5۔ یُتھُے یَتھ مَلٹِپٕل کَرو، 25 اِنٹُو 64، سِمپٕل۔ کٔژِ لَٹہِ گوٚو یہِ؟ گوٚو 1600، گوٚو نا؟ 1600، منٛزٕ باگ گٔے اَسہِ پویِنٛٹ۔ گوٚو ایریا کوٗتاہ درٛاو اَسہِ؟ 16 سیٚنٹی میٖٹر سُکیر، ٹھیٖک چھا؟ یُتھُے أسۍ ایریا آف ریکٹینگل درٛاو 16 سیٚنٹی میٖٹر سُکیر، یِہوٚے ایریا چھُنا برابر اَسہِ کَتھ؟ سُکیر کِس ایریاہَس۔ مگر ایریا آف سُکیر کَتھ چھِ برابر اَسہِ آسان؟ ایریا آف سُکیر چھِ آسان برابر اَسہِ سایڈ سُکیر۔ ایریا چھِ مگر برابر کَتھ؟ 16 سیٚنٹی میٖٹر سُکیر، ٹھیٖک؟ گوٚو سایڈ کَتھ نیرِ تیٚلہِ برابر اَسہِ؟ سایڈ نیرِ اَسہِ برابر انڈر روٗٹ آف، یعنی کہِ یِتھ کٔنٮ۪تھ لیکھٕ بہٕ یہِ، سٹریٹ لیکھٕ نہٕ بہٕ کینٛہہ، S square چھِ برابر 16س، گوٚو S نیرِ برابر اَسہِ یِتھ کٔنۍ انڈر روٗٹ آف 16، ٹھیٖک چھا؟ سُہ کَتھ گوٚو برابر؟ انڈر روٗٹ آف 16 گوٚو 4، گوٚو S is equal to 4، گوٚو سایڈ آف سُکیر نیرِ اَسہِ 4۔ کَمہِ سُکیرُک؟ ییٚمہِ سُکیرُک ایریا آسہِ برابر کَتھ؟ یُس یہِ ریکٹینگل چھِ، اَمہِ کِس ایریاہَس برابر۔ ٹھیٖک چھا؟ وۄنۍ وٕچھو باقٕے کوسچن۔ وۄنۍ کَرو أسۍ بیٛاکھ کوسچن۔ کوسچن چھُ وَنان، the perimeter of a square is 24 meter and that of the another square is 32 meter. Question کھسہِ پٮ۪ٹھ کَنٮ۪تھ، کوسچن پٔرۍزیو تُہۍ وارٕ۔ پَتہٕ چھُ وَنان question, find the perimeter of the third square, the area of which is equal to sum of the areas of these two squares. وٕچھِو، کوسچن سَمجھو گۄڈٕ، کوسچن کیٛاہ چھُ وَنان۔ کوسچن چھُ وَنان، اَسہِ ہسا چھِ ییٚتَس سُکیر، ترٛےٚ سُکیر چھِ اَسہِ۔ اَکھ چھِ یہِ سُکیر، یہِ چھُ بیٛاکھ سُکیر تہٕ یہِ چھُ بیٛاکھ سُکیر، ٹھیٖک۔ ترٛےٚ سُکیر چھِ اَسہِ ییٚتنَس۔ ییٚمیُک پیرامیٖٹر چھُ 24، ییٚمیُک پیرامیٖٹر چھُ 32، ٹھیٖک چھا؟ اَسہِ چھِ وَنان، یُس یہِ ترٛیٚیِم سُکیر چھُ، ییٚمیُک ایریا چھُ تَتھ ایریاہَس برابر، یُتھُے أسۍ یِمَن دۄن ہُنٛد ایریا کَڑو، تِمَن کَرو جمع۔ ٹھیٖک چھا؟ گوٚو، اگر یہِ مانو أسۍ، یہِ ہسا چھُ سُکیر 1، S1، یہِ کیٛاہ گوٚو؟ S2، square 2۔ یُتھُے أسۍ S1 plus S2 کَرو، ٹھیٖک، یُس یِمَن دۄن ہُنٛد ایریا نیرِ، سُہ نیرِ برابر ییٚمہِ کِس ایریاہَس، ٹھیٖک۔ وۄنۍ چھُ اَسہِ وَنُن، ییٚمیُک پیرامیٖٹر کَتھ چھِ برابر، ٹھیٖک چھا؟ اگر أسۍ وٕچھو، یَتھ منٛز چھُ اَسہِ پیرامیٖٹر 24۔ پیرامیٖٹر آف سُکیر کَتھ چھُ آسان برابر اَسہِ؟ 4s، 4 times s۔ سُہ گوٚو s کَتھ نیرِ اَسہِ برابر تیٚلہِ؟ s نیرِ اَسہِ برابر 24 ڈِوایڈ باے 4۔ سُہ کوٗتاہ گوٚو؟ 4 ones are 4، 6 are۔ گوٚو اَکھ سایڈ نیرِ اَسہِ کوٗتاہ؟ 6۔ ییٚمیُک سایڈ اَکھ نیرِ اَسہِ 6۔ ییٚمیُک سایڈ کوٗتاہ نیرِ تیٚلہِ؟ 32 ڈِوایڈ باے 4۔ سُہ کوٗتاہ گوٚو؟ 8۔ اچھا، ییٚمیُک ایریا کوٗتاہ نیرِ اَسہِ؟ 8 سُکیر، ٹھیٖک۔ تہٕ ییٚمیُک ایریا کوٗتاہ نیرِ؟ یعنی کہِ ییٚمیُک 6 سُکیر، کیٛازِ ایریا کَتھ چھِ آسان برابر سُکیرُک؟ s سُکیر۔ گوٚو a کَتھ نیرِ برابر؟ یہِ ایریا کَتھ نیرِ تیٚلہِ برابر اَسہِ؟ ایریا نیرِ اَسہِ برابر، 6 6 آر کوٗتاہ گوٚو؟ 36، ٹھیٖک۔ گوٚو 8 سُکیر کوٗتاہ گوٚو؟ 8 8 آر 64۔ ٹوٹل کوٗتاہ چھُ ایریا؟ 64 پلس 36، سُہ کوٗتاہ گوٚو؟ یُتھُے أسۍ یِمن دۄن ایڈ کرو، سُہ گوٚو 100۔ گوٚو 100 چھِ ایریا کَمیُک؟ یُس یہِ تھٲڈ سُکیر چھُ، ٹھیٖک۔ اگر أسۍ وٕچھو، ییٚمیُک ایریا چھُ 100، اَسہِ چھُ وَنُن اَمیُک پیرامیٖٹر کوٗتاہ آسہِ، ٹھیٖک چھا؟ اگر أسۍ وٕچھو، پیرامیٖٹر چھُ آسان برابر 4 ٹایمٕز s، مگر s چھِنہٕ اَسہِ اَمیُک پَے کِہیٖنۍ۔ اَسہِ چھِ پَے، اَتہِ کیٛاہ چھِ اَسہِ دِتھ؟ ایریا۔ اَسہِ چھِ پَے ایریا چھِ آسان برابر سایڈ سُکیر، ٹھیٖک۔ اَمیُک مطلب گوٚو سایڈ سُکیر چھُ برابر 100س، ٹھیٖک۔ گوٚو s نیرِ اَسہِ برابر انڈر روٗٹ آف 100، ٹھیٖک۔ گوٚو یُتھُے أسۍ انڈر روٗٹ آف 100 کَڑو، سُہ کوٗتاہ نیرِ؟ 10۔ یُتھُے اَسہِ s درٛاو 10، پیرامیٖٹر کوٗتاہ نیرِ اَمیُک تیٚلہِ؟ 10 اِنٹُو 4، سُہ کوٗتاہ گوٚو؟ 40۔ گوٚو تھٲڈ یُس سُکیر چھُ اَسہِ، اَمیُک پیرامیٖٹر کوٗتاہ نیرِ؟ 40 سیٚنٹی میٖٹر، ٹھیٖک چھا؟ وۄنۍ وٕچھو أسۍ بیٛاکھ کوسچن۔ بیٛاکھ کوسچن چھُ وَنان، if the length of the rectangle is increased by 20% and width of the rectangle is decreased by 15%۔ گوٚو لینٛگتھ کوٗتاہ چھِ أمۍ کٔرمٕژ؟ اگر أمِس لینٛگتھ آسہِ آرِجنل L، أمۍ چھُ کوٚرمُت 15% پلس، کوٗتاہ چھُ؟ 15% آف L، ٹھیٖک۔ یُس اَتھ نٔو لینٛگتھ اِنکرٛیٖز چھِ گٔمٕژ، ٹھیٖک۔ بیٚیہِ کیٛاہ چھِ وَنان؟ وِڈتھ ہسا چھُ، یعنی کہِ برٛیڈتھ، بہٕ لیکھٕ B یَتَس یا W تہِ ہٮ۪کو لیکھِتھ، B plus B minus, minus چھُ یَتَس کَرُن کوٗتاہ؟ یہِ چھُ 20% یَتَس، ٹھیٖک۔ 20% چھُ اِنکرٛیٖز گوٚمُت لینٛگتھ، ماینس 15% چھُ گوٚمُت ڈِکرٛیٖز وِڈتھ یا برٛیڈتھ، ٹھیٖک چھا؟ اَسہِ چھُ وَنُن وۄنۍ یُس اَمیُک ایریا چھُ، تَتھ کیٛاہ گژھِ، ٹھیٖک چھا؟ أسۍ وٕچھو، ایریا چھُ آسان برابر اَسہِ کَتھ؟ لینٛگتھ اِنٹُو برٛیڈتھ آسان چھا؟ لینٛگتھ اِنٹُو برٛیڈتھ۔ وۄنۍ یُتھُے أسۍ ایریا کَرو، گۄڈٕنیُک ایریا یُس آسہِ اَسہِ، سُہ اوس L into B۔ یُتھُے أسۍ دوٚیِم ایریا کَرو، دوٚیِم ایریا مطلب یُتھُے أسۍ 20% اِنکرٛیٖز کَرو لینٛگتھ، ٹھیٖک، تہٕ 15% ماینس، یعنی کہِ ڈِکرٛیٖز کَرو برٛیڈتھ، ٹھیٖک۔ یُتھُے أسۍ یَتھ 20% اِنکرٛیٖز کَرو، سُہ کوٗتاہ گوٚو؟ L plus 20% کوٗتاہ گوٚو؟ 0.2، 0.2 آف L، ٹھیٖک۔ یا سمال لیکھو دۄنوَے یِم، 0.2 آف L۔ یِتھَے کٔنٮ۪تھ وٕچھو أسۍ یہِ، یہِ کوٗتاہ گوٚو؟ B minus 0.15 B، ٹھیٖک چھا؟ سُہ کَتھ گوٚو برابر؟ یُتھُے أسۍ وٕچھو یَتَس، سُہ گوٚو L، سُہ گوٚو 1.2 L، ٹھیٖک۔ نٔو یُس لینٛگتھ چھِ، تہٕ برٛیڈتھ کۭژاہ نیرِ اَسہِ نٔو؟ B is equal to 0.85 B، ٹھیٖک چھا؟ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ کٲم؟ اَمہِ پَتہٕ کَڑو أسۍ ایریا۔ ایریا کَتھ نیرِ اَسہِ برابر؟ 1.2 L۔ یہِ چھُنہ اَسہِ نٔو لینٛگتھ تہٕ نٔو برٛیڈتھ نِنۍ، ٹھیٖک۔ 1.2 L multiplied by 0.85 B، ٹھیٖک۔ اَمہِ پَتہٕ کیٛاہ چھُ یِمَن دۄن مَلٹِپٕل کَرُن؟ یُتھُے أسۍ یِمَن دۄن مَلٹِپٕل کَرو، سُہ کوٗتاہ نیرِ اَسہِ؟ 2 سۭتۍ کَرو، سُہ کوٗتاہ گوٚو؟ 2 5s are 10، 2 8s are 16، تَتھ گوٚو 17، ٹھیٖک۔ یِتھَے کٔنۍ وٕچھو أسۍ 1 سۭتۍ گوٚو 85، ٹھیٖک۔ سُہ کوٗتاہ گوٚو؟ 0، 7 5 کٔژ گٔے؟ 12۔ یہِ کوٗتاہ گوٚو؟ 8 تَتھ گٔے 9، 9 تَتھ گٔے 10۔ پویِنٛٹ کۭژاہ پَتہٕ چھِ؟ 1، 2 تہٕ 3، ٹھیٖک چھا؟ گوٚو 1، 2 تہٕ 3، یَتَس ترٛاوو أسۍ پویِنٛٹ۔ گوٚو یُس اَسہِ نوٚو ایریا نیرِ، سُہ کوٗتاہ نیرِ اَسہِ؟ 1.020۔ بیٚیہِ کیٛاہ چھُس؟ L into B۔ یہِ تہِ روزِ نا سۭتۍ سۭتی، L into B، ٹھیٖک۔ آرِجِنل یُس اَسہِ گۄڈٕنٮ۪تھ ایریا اوس اَتھ، سُہ کوٗتاہ اوس؟ L into B۔ نوٚو کوٗتاہ درٛاوُس؟ یوٗتاہ۔ گوٚو أسۍ کیٛاہ کَرو کٲم؟ گوٚو 1.020، اَتھ کَرو أسۍ ماینَس 1۔ دۄنوٕنی چھِ مَلٹِپٕل کیٛاہ کَرُن؟ L into B، ٹھیٖک۔ L into B۔ اَمیُک مطلب کیٛاہ گوٚو؟ یُتھُے أسۍ یَتھ دِمو L into B multiple, سُہ کیٛاہ نیرِ اَسہِ؟ L into 1.020 L into B۔ پَتہٕ دِمو یَتھ سۭتۍ، سُہ کیٛاہ نیرِ؟ L into B۔ گوٚو پرٛون ایریا اوس یہِ، نوٚو ایریا درٛاو یہِ، یِمَن دۄن کَرو ماینَس، یہِ اَتہِ ڈِفرَنٕس نیرِ، تَتھ چھِ کَڑٕنۍ پَتہٕ پٔرسَنٹیج آ، أسۍ وٕچھو سُہ کوٗتاہ نیرِ۔ یُتھُے أسۍ یِمَن دۄن ماینَس کَرو، سُہ کوٗتاہ گوٚو؟ 0.020، ٹھیٖک، ایل اِنٹوٗ بی۔ گوٚو اگر اَسہِ یہِ پٔرسَنٹیجَس منٛز وٕچھُن آسہِ، یہِ کٔژ پٔرسَنٛٹ گوٚو؟ یہِ گوٚو 2%۔ مگر کیٛاہ؟ پٕلَس اِنکرٛیٖز، ٹھیٖک چھا؟ گوٚو یُس ییٚمیُک ایریا چھُ، سُہ گژھِ 2% اِنکرٛیٖز، ٹھیٖک چھا؟ ڈِکرٛیٖز گژھِ نہٕ سُہ کینٛہہ۔ کوٗتاہ؟ 2%۔ یُتھُے أسۍ یَتھ منٛز چھُ 0.02 کیٛاہ گوٚو؟ 2%، ٹھیٖک چھا؟ 20 گوٚو نہٕ یہِ کِہیٖنۍ نہٕ۔ بیٛاکھ کوسچن چھُ وَنان، if each side of a square is doubled, then area will be، area کوٗتاہ گژھِ سُکیرُک، ٹھیٖک؟ اَسہِ چھِ یَتھ وَنان، یُس سُکیر ہسا چھُ اَکھ، ٹھیٖک، سُکیر، اَمیُک سایڈ مانو أسۍ، فار ایٚگزامپٕل، سایڈ مانو أسۍ اَمیُک ایس، ٹھیٖک، یا اے یا بی، کینٛہہ تہِ ہٮ۪کو أسۍ سایڈ مٲنِتھ، ٹھیٖک۔ اَسہِ چھِ وَنان، اگر ہسا یہِ لینٛگٕتھ أسۍ، سایڈٕچ لینٛگٕتھ کَرو ڈبل، اَمیُک ایریا کوٗتاہ گژھِ؟ گۄڈٕ وٕچھو أسۍ، یُس اَمیُک ایریا چھُ آسان، ایریا چھُ آسان برابر سایڈ سُکیر، ٹھیٖک چھا؟ سایڈ سُکیر گوٚو ایس سُکیر۔ یُتھُے أسۍ یہِ سایڈ ڈبل کَرون، یَتھ کوٗتاہ اوس یہِ سایڈ ایس، یُتھُے یہِ ڈبل کَرون، یعنی ڈبل مطلب 2S کَرون، 2S۔ اَمیُک ایریا کوٗتاہ بَنہِ تیٚلہِ؟ ایریا بَنہِ اَسہِ برابر، area is equal to side square، یعنی کہِ 2S square. وٕنکیٚس بَنہِ نا یہِ 2S، ٹھیٖک چھا؟ وٕنکیٚس ہاوٕ بہٕ ییٚتنَس یہِ فِگرِ سۭتۍ، اوٚتام ہایے نہٕ مےٚ کینٛہہ، یُتھُے اَسہِ اَمہِ برونٛہہ اَکھ کوسچن کوٚر ایس باے 2، ٹھیٖک؟ ییٚتنَس ہاوٕ بہٕ فِگرِ سۭتۍ۔ ییٚتنَس چھِ اَسہِ سُکیر اَکھ، ٹھیٖک، سُکیر اَکھ چھُ، سُکیر اَکھ چھُ، ییٚمہِ سُکیرٕچ لینٛگٕتھ چھِ، یعنی کہِ سایڈ چھِ یہِ سایڈ، ٹھیٖک۔ وۄنۍ چھِ اَتھ یَتھ سُکیرَس کَرُن ڈبل، یعنی کہِ یوٗتاہ اَتھ سایڈ وٕنکیٚنَس چھُ ایس، یہِ چھُ کَرُن اَسہِ ڈبل۔ تَمیُک مطلب گوٚو اَتھ چھِ ژۄنوَے سایڈ اَسہِ ڈبل ڈبل کَرٕنۍ۔ گۄڈٕنٮ۪تھ کَرو أسۍ یہِ ہیوٗ سایڈ ڈبل، یُتھُے یہِ ڈبل کَرو، یہِ کوٗتاہ واتہِ؟ ایس، یہِ گوٚو ایس، کوٗتاہ گوٚو؟ 2S۔ یُتھُے أسۍ یہِ ہیوٗ سایڈ ڈبل کَرو، یہِ کوٗتاہ واتہِ اَسہِ؟ ایس پٕلَس ایس کوٗتاہ گوٚو؟ 2S۔ پَتہٕ چھُ کَرُن یہِ ہیوٗ سایڈ ڈبل، یعنی کہِ یہِ ہیوٗ، یہِ چھُ اَسہِ مگر یَتَس تھاوُن وۄنۍ ٹچ کٔرِتھ، ٹھیٖک، کوٗتاہ گوٚو؟ 2S یہِ تہِ۔ پَتہٕ کَرو أسۍ یہِ ہیوٗ سایڈ ڈبل، مگر یہِ کَتَس گژھِ پَتہٕ ٹچ؟ یَتَس، ٹھیٖک۔ اچھا، یَتھ کٔژ حِصہٕ بَنے؟ اَکھ۔ کٔژ سُکیر بَنے یَتھ؟ اَکھ، زٕ، ترٛےٚ، ژور۔ گوٚو سُکیرَس کوٗتاہ گژھِ تیٚلہِ ایریا؟ 4 ٹایمٕز، ٹھیٖک۔ یِہوٚے وٕچھو أسۍ یَتنَس، یہِ گژھِ نیرُن تیٚلہِ 4 ٹایمٕز۔ یہِ کٔژ ٲس؟ اَکھ سُکیر، ٹھیٖک۔ یِم کٔژ بَنے وۄنۍ؟ ژور سُکیر، ٹھیٖک۔ یِتھَے کٔنۍ وٕچھو أسۍ یَتَس، اے is equal to, یُتھُے أسۍ سایڈ کَرو ڈبل، ٹھیٖک، سایڈ یُتھُے أسۍ ڈبل کوٚر، یُتھُے أسۍ ایریا کَڑو، سُہ کوٗتاہ گوٚو؟ یُتھُے أسۍ یہِ پاور کَرو آپریٹ، ٹھیٖک، سُہ کوٗتاہ گوٚو؟ 2 square, 2 square is equal to 4، S square کوٗتاہ گوٚو؟ ایس سُکیر، ٹھیٖک، گوٚو 4 ٹایمٕز ایس سُکیر۔ گوٚو یُس اَمیُک ایریا اوٚتام ایس سُکیر اوس، تَتھ ایریاہَس کوٗتاہ بَنیو؟ 4 ٹایمٕز ایس سُکیر، یعنی کہِ یہِ گوٚو کواڈرپلڈ، یا أسۍ وَنو یہِ ہسا بَڑیو 4 ٹایمٕز بَڑیو یہِ ایریا۔ کَمہِ سۭتۍ؟ یُتھُے اَسہِ اَمیُک سایڈ ڈبل کوٚر۔ اوٚتام وٕچھ اَسہِ کوسچن اَکھ، یُتھُے أسۍ اَمیُک سایڈ ہاف کَرو، ایریا کوٗتاہ چھُ کَم گژھان؟ 75%، یعنی کہِ ایس باے 4 چھِ ٹوٹل ایریا نیران تہٕ 3/4 چھِ کَم گژھان۔ ٹھیٖک چھا؟ وۄنۍ وٕچھو أسۍ بیٛاکھ کوسچن۔ بیٛاکھ کوسچن چھُ اَسہِ وَنان، find the perimeter of a rhombus whose diagonals are 16 centimeter and 12 centimeter۔ ٹھیٖک، ییٚمہِ ساتہٕ أسۍ رومبس وٕچھو، رومبس کُس فِگر گٔے؟ یہِ گٔے سُہ فِگر یَتھ کیٛاہ چھُ آسان؟ ژور سایڈ اِکوَل آسان، مگر ژور اینٛگل چھِس نہٕ آسان 90 ڈگری برابر کِہیٖنۍ نہٕ۔ سُے ڈِفرَنس چھِ اَتھ سُکیرَس تہٕ رومبسَس۔ ٹھیٖک، ییٚمہِ ساتہٕ أسۍ وٕچھو، اَتہِ چھِ اَسہِ ڈایگنل زٕ دِتھ، D1 چھِ اَسہِ دِتھ 16 سینٹی میٖٹر، ڈایگنل 2 چھِ اَسہِ دِتھ 12 سینٹی میٖٹر، یہِ آسہِ میٖٹر، یہِ تہِ آسہِ دِتھ۔ ٹھیٖک، سینٹی میٖٹر مانو أسۍ۔ اَسہِ چھُ وَنُن، تُہۍ ؤنِو سا پیرامیٖٹر اَمیُک۔ پیرامیٖٹر کَتھ چھِ آسان برابر رومبسَس؟ پیرامیٖٹر چھِ آسان برابر 4S، 4 times side. ٹھیٖک، مگر اَسہِ چھِی نہٕ ییٚتہِ سایڈ پَتہ، اَسہِ چھِ ییٚتہِ صرف ڈایگنل دِتھ۔ ٹھیٖک چھا؟ ڈایگنلَن خٲطرٕ کیٛاہ، ڈایگنلو سۭتۍ اگر اَسہِ سایڈ آسَن کَڑٕنۍ، تَمہِ خٲطرٕ کیٛاہ فارمولا چھِ یوٗز گژھان؟ نظر تھٲیزیو، یَتھ تھٲیزیو یاد، S چھِ آسان برابر under root of D1 by 2، D1 by 2، یَتھ تہِ سُکیر، ٹھیٖک، پٕلس D2 by 2، یَتھ تہِ چھِ سُکیر، دۄنوٕنی چھِ سُکیر۔ ٹھیٖک، اَمہِ پَتہٕ وٕچھو أسۍ، مگر یِم چھِ سٲری اَنڈَر روٗٹَس منٛز۔ أسۍ کَرو یہِ سالوٗ۔ D1 کَتھ چھِ برابر؟ 16۔ گوٚو 16 باے 2 کوٗتاہ گوٚو؟ 8۔ گوٚو 16، بہٕ لیکھٕ یہِ پوٗرٕ، 16 باے 2 سُکیر پٕلس ییٚتہِ کیٛاہ چھِ؟ 12، 12 باے 2 سُکیر کوٗتاہ گوٚو؟ 12 باے 2 سُکیر۔ یہِ سورُے کیٛاہ چھِ؟ اَنڈَر روٗٹَس منٛز۔ کَرو بیٚیہِ سالوٗ، سُہ کوٗتاہ گوٚو؟ 16 باے 2 کوٗتاہ گوٚو؟ 8، 8 سُکیر۔ 8 سکویر لیکھٕ بہٕ وٕنکیٚس ڈایریکٹ 64، ٹھیٖک، پلس 12 باے 2 کوٗتاہ گوٚو؟ 6۔ پٮ۪ٹھ کیٛاہ چھُس؟ سکویر۔ کوٗتاہ گوٚو؟ 6 سکویر۔ 6 سکویر کوٗتاہ گوٚو؟ 36۔ 64 پلس 36 کوٗتاہ گوٚو؟ 100۔ گوٚو under root of 100۔ Under root of 100 چھُ آسان برابر 10س۔ گوٚو یُس اَسہِ سایڈ درٛاو ییٚمیُک، سُہ درٛاو اَسہِ برابر 10س۔ اچھا، پیرامیٖٹر کَتھ نیرِ تیٚلہِ برابر؟ Perimeter is equal to 4 times S۔ سُہ کَتھ کوٚر تیٚلہِ برابر؟ Perimeter is equal to 4 into بیٚیہِ کیٛاہ چھُ اَتھ؟ 10۔ سُہ کوٗتاہ گوٚو؟ 40۔ گوٚو 40 نیرِ اَسہِ اَمیُک پیرامیٖٹر برابر۔ ٹھیٖک چھا؟ وۄنۍ کَرو أسۍ بیٚیہِ کوسچن۔ بیٛاکھ کوسچن چھُ یَتھ، کوسچن چھُ اَسہِ وَنان، اَکھ ٹرپیٖزیم چھُ، ٹرپیٖزیم چھُ، اَتھ چھِ ایریا کوٗتاہ؟ ایریا چھُ اَتھ 336، یہِ چھُ اَتھ ایریا۔ یِم اَمِکۍ پرلل سایڈ چھِ، تِمن ہُنٛد ریشیو چھُ 5:7۔ ٹھیٖک؟ تہٕ یُس 14 چھُ، سُہ چھُ یِمن منٛزباگ ڈِسٹنس، پرپینڈِکیوٗلر ڈِسٹنس۔ تُہۍ ؤنِو سا، سمالر پرلل سایڈ کُس ہیوٗ چھُ یِمو منٛز؟ ٹھیٖک؟ اَسہِ چھِ پَے، یُس اَمہِ ٹرپیٖزیمُک ایریا چھُ آسان، سُہ چھُ آسان برابر اَسہِ کیٛاہ؟ ایریا چھُ آسان برابر اَسہِ 1 باے 2، 1 باے 2، بیٚیہِ سم آف پرلل سایڈس۔ ٹھیٖک؟ سم آف پرلل سایڈس، پرلل سایڈن ہُنٛد، یعنی کہِ پرلل 1 پلس پرلل 2، ٹھیٖک، into distance between the parallel sides۔ سُہ کیٛاہ گٔے؟ پرپینڈِکیوٗلر ڈِسٹنس، یعنی کہِ 14۔ اچھا، ییٚتنَس چھِ اَسہِ ایریا دِتھ کوٗتاہ؟ 336۔ ٹھیٖک، 336، یہِ کَتھ چھِ برابر؟ 1 باے 2، ٹھیٖک، P1، ٹھیٖک، پلس P2، یعنی کہِ parallel side 1 plus parallel side 2 multiplied by 14۔ ٹھیٖک، وۄنۍ کَرو أسۍ کٲم، یہِ تارو أسۍ کرٛاسَس منٛز یور، یہِ تارو یور، یعنی کہِ ڈِوایڈ کَرو یَتھ۔ ٹھیٖک، یہِ ہٮ۪کو أسۍ یَتنَس تہِ کٔرِتھ، 2 1s are 2، 7s are 14۔ ٹھیٖک، 7 کَرو یَتھ ڈِوایڈ، سُہ کَتھ گوٚو برابر؟ 336، 336 divide by 7 is equal to P1 plus P2۔ اچھا، اَسہِ چھِ ییٚتہِ سمالر ہیوٗ سایڈ کَرُن۔ ییٚتنَس چھِ اَسہِ ریشیو اورٕ دِتھ 5:7، یعنی کہِ یَتھ ریشیو 5 آسہِ، سُے آسہِ نا سمالر سایڈ، یَتھ ریشیو 7 آسہِ، سُہ کیٛاہ آسہِ؟ بوٚڑ ہیوٗ سایڈ۔ ٹھیٖک چھا؟ یِمَن دۄن ہُنٛد سم چھُ اَسہِ کوٗتاہ؟ 336 ڈِوایڈ باے 7۔ یہِ ہٮ۪کو أسۍ بیٚیہِ کٔرِتھ کینسل تھوڑا۔ 7 1s are 7، 4s are 28۔ ییٚتہِ کٔژ بَچے؟ پانٛژھ۔ 7 8s are 56۔ ٹھیٖک چھا؟ گوٚو P1 plus P2 درٛاو اَسہِ 48۔ وۄنۍ چھِ اَسہِ ریشیو استعمال کَرُن بیٚیہِ کیٛاہ؟ 5:7 چھِ ریشیو، اَسہِ چھُ کَڑُن سمالر سایز۔ یُتھُے أسۍ سمالر پرلل سایڈ یُس اَسہِ کَڑُن چھُ، سُہ مانو أسۍ P1 چھُ ییٚتَس، سُہ کَتھ نیرِ اَسہِ برابر؟ P1ُک ریشیو، یعنی کہِ 5 پلس اِنٹُو ٹوٹل کوٗتاہ چھُ؟ 48۔ یِتھ کٔنۍ أسۍ ریشیو اینڈ پرپورشنس منٛز ہیٚچھمُت چھُ کَڑُن کِتھ کٔنۍ چھِ، 5 into 48 divide by sum of ratios۔ سُہ کوٗتاہ گوٚو؟ 5 پلس 7۔ 5 پلس 7 کوٗتاہ گوٚو؟ 12۔ ٹھیٖک، گوٚو 12 1s are 12، 12 4s are 48۔ 5 into 4 کوٗتاہ گوٚو؟ 20۔ گوٚو یُس اَمیُک سایڈ آسہِ، سمالر پرلل سایڈ، سُہ کوٗتاہ آسہِ؟ 20 سینٹی میٖٹر۔ ٹھیٖک چھا؟ وۄنۍ کَرو بیٛاکھ کوسچن۔ ٹھیٖک چھا؟ کوسچن چھُ اَسہِ وَنان، بیٛاکھ کوسچن چھُ وَنان، rectangular lawn 80 meter into 60 meter۔ اَکھ پارک چھِ یا لان چھِ، یہِ ہسا چھِ 60 میٖٹر ضربہِ 60 میٖٹر۔ یعنی کہِ 60 میٖٹر چھِ یہِ زیٖٹھ، کھٔج کۭژاہ چھِ؟ 60 میٖٹر۔ پَتہٕ کیٛاہ چھِ وَنان یہِ؟ Has two cross roads each 10 meter wide۔ یعنی کہِ اگر اَسہِ لان اَکھ چھِ، یَتنَس وٕچھو أسۍ، لان اَکھ چھِ یَتَس بَنٲیِتھ اَسہِ، یَپٲرۍ چھِ یہِ 60، یَپٲرۍ چھِ 60، اَتھ چھِ کرٛاس روڈ، یعنی کہِ یِتھ کٔنٮ۪تھ چھِ اَتھ روڈ اَکھ کٔڑِتھ منٛزباگ، ٹھیٖک۔ یُس یہِ روڈ چھُ، یَتھ روڈَس چھِ اَسہِ کوٗتاہ؟ 10 میٖٹر کھجر، یعنی کہِ یہِ کوٗتاہ چھِ؟ 10 میٖٹر۔ کھوٚل کوٗتاہ روڈ چھِ؟ 10 میٖٹر۔ پَتہٕ چھِ وَنان بیٚیہِ، one is parallel to the length and one is parallel to the breadth۔ ٹھیٖک۔ Find the cost of gravelling them at the rate of 20 per square meter۔ تیٚلہِ ؤنِو سا تُہۍ، اگر اَسہِ یَتھ سڑکہِ روٗڈ آسہِ ترٛاوٕنۍ، ٹھیٖک، گرٛیولِنٛگ آسہِ کَرٕنۍ، تُہۍ ؤنِو سا، یَتھ کۭتِس لَگہِ اَسہِ روٗڈ، اگر أسۍ أکِس سُکیر میٖٹرَس 20 رۄپیَن گرٛیولِنٛگ لَگہِ، یعنی کہِ روٗڈ لَگہِ۔ اَسہِ چھُ وَنُن، یَتھ وَتہِ کۭژاہ روٗڈ لَگہِ اَسہِ، ٹھیٖک چھا؟ اَسہِ چھِنہٕ وَتہِ ہٕنٛز ڈایمٮ۪نشَن دِتھ کِہیٖنۍ، صرف چھِ یُتُے یوتَن دِتھ، اَکھ وَتھ چھِ یَتھ لینٛگتھِ پَرلَل، بیٛاکھ وَتھ چھِ یَتھ 60یَس، یعنی کہِ برٛیڈتھِ پیرلل۔ یَتھ کوٗتاہ کھجر چھُ؟ 10۔ ٹھیٖک چھا؟ گوٚو یُتھُے أسۍ ییٚمہِ وَتہِ ہُنٛد ایریا وٕچھو، ییٚمہِ وَتہِ ہُنٛد ایریا، سُہ کوٗتاہ آسہِ؟ ییٚمہِ وَتہِ ہُنٛد ایریا بَنہِ اَسہِ، یَتھ کوٗتاہ چھِ زیچھر؟ 60 مَلٹِپلایڈ باے کھجر کوٗتاہ چھِ اَتھ؟ 10۔ ٹھیٖک، گوٚو یہِ بَنیو نا اَکھ ریکٹینگل یَتَس۔ ریکٹینگلَس کیٛاہ چھِ آسان ایریا؟ Length into breadth. Length کۭژاہ چھِ اَتھ؟ 60۔ کھجر کوٗتاہ چھِ اَتھ وَتہِ؟ 10۔ سُہ کوٗتاہ گوٚو؟ 60 اِنٹُو 10 کوٗتاہ گوٚو؟ 600 metre square. ٹھیٖک، یِتھَے کٔنٮ۪تھ یُس یہِ ہِش وَتھ چھِ، اَتھ کۭژاہ چھِ زیچھر؟ 60۔ کیٛازِ یہِ چھِنہ یَتھ سایڈَس پیرلل۔ یُتھُے اَتھ 60 چھِ زیچھر، تہٕ تَمیُک مطلب گوٚو، یُس یہِ 60 چھِ، یہِ چھِ اَتھ زیچھر تہٕ 10 چھِ اَتھ کوٗتاہ؟ کھجر۔ گوٚو ایریا کوٗتاہ بَنہِ تیٚلہِ؟ یہِ بَنہِ اَسہِ 80 مَلٹِپلایڈ باے 10، سُہ کوٗتاہ گوٚو؟ 800 metre square. ٹھیٖک، مگر یَتنَس وٕچھو أسۍ، یُتھُے یَتَس کرٛاس روڈ گژھان چھِ، یَتنَس چھِ اَسہِ اَکھ أڑ ہنا وَتھ یِوان دۄیہِ لَٹہِ۔ یہِ وَتھ چھِ اَسہِ اَکے لَٹہِ نِنۍ۔ گوٚو یہِ آیہِ نا اَسہِ دۄیہِ لَٹہِ یَتَس، یہِ کرٛاس کیٛاہ آو یَتَس؟ دۄیہِ لَٹہِ۔ کیٛازِ؟ وٕچھِو، ییٚمہِ ساتہٕ أسۍ یِتھ کٔنٮ۪تھ وَتہٕ زٕ بَناوو، اگر أسۍ ییٚمہِ وَتہِ ہُنٛد ایریا کَڑو، یَتھ کوٗتاہ چھِ؟ 60 زیچھر، 10 کوٚڑ اَسہِ 600۔ یُتھُے أسۍ بیٛاکھ وَتھ بَناوو الگ، یَتھ کوٗتاہ چھِ زیچھر؟ 80، ٹھیٖک؟ 10 چھُس کھجر، سُہ کوٚڑ اَسہِ الگ، ٹھیٖک؟ مگر یُتھُے أسۍ یِم کرٛاسَس منٛز بَناوو، یُس یہِ ایریا ہان چھُ، یہِ یی نا اَسہِ دۄیہِ لَٹہِ؟ یہِ یی نا دۄیہِ لَٹہِ؟ گوٚو یہِ چھِ یِمَن دۄن منٛز دۄیہِ لَٹہِ آمٕژ۔ ٹھیٖک، وۄنۍ کیٛاہ کَرو تیٚلہِ أسۍ؟ اَکہِ لَٹہِ کَرو ماینَس، کیٛازِ یہِ چھِ اَکے لَٹہِ تھاوُن، چاہے یہِ تھاوو أسۍ یَتھ وَتہِ سۭتی یوتَن یا تھاوو یَتھ وَتہِ سۭتی یوتَن۔ ٹھیٖک چھا؟ گوٚو یُتھُے یِمَن دۄن ایریاہَن منٛز دۄیہِ لَٹہِ آے، تیٚلہِ کَرو ماینَس، یُتھُے أسۍ یِمَن دۄن ایریاہَن پٕلَس کَرو، سُہ کوٗتاہ گوٚو؟ 600 پٕلَس کوٗتاہ گوٚو؟ 1400۔ ٹھیٖک، 600 پٕلَس 800 کوٗتاہ گوٚو؟ 1400۔ ماینَس کیٛاہ کَروس؟ یَتھ کوٗتاہ چھِ کھجر؟ 10۔ یَتھ کوٗتاہ چھِ کھجر؟ گوٚو 10۔ گوٚو 10 اِنٹُو 10۔ گوٚو منٛزٕ باگ بَنہِ اَسہِ سُکیر اَکھ، 10 اِنٹُو 10۔ گوٚو 10 اِنٹُو 10 کوٗتاہ گوٚو؟ 100۔ گوٚو 100 کَرو أسۍ یَتھ ماینَس، ٹھیٖک؟ یُس اَتھ کرٛاس چھُ آمُت، کرٛاسُک 100 کَرو أسۍ یَتھ ماینَس۔ ییٚتہِ کوٗتاہ بَچہِ اَسہِ؟ 1300۔ گوٚو 1300 سُکیر میٖٹر۔ اچھا، أکِس سُکیر میٖٹرَس چھِ اَسہِ کوٗتاہ لَگان؟ أکِس سُکیر میٖٹرَس 20 رُپیٖز، ٹھیٖک؟ تیٚلہِ چھُ اَسہِ وَنُن 1300 کوٗتاہ لَگہِ اَسہِ۔ گوٚو تیٚلہِ کیٛاہ کَرو أسۍ؟ 1300 ضربہِ 20، سِمپٕلی کٔژ زیٖرو گٔے؟ اَکھ، زٕ، ترٛےٚ۔ 13 اِنٹُو 2 کوٗتاہ گوٚو؟ 96۔ گوٚو 96,000 رۄپیہِ لَگَن اَتھ گرٛیولِنٛگ کَرنَس، روٗڈ ترٛاونَس۔ ٹھیٖک چھا؟ وۄنۍ وٕچھو أسۍ بیٛاکھ کوسچن۔ وۄنۍ چھُ اَسہِ بیٛاکھ کوسچن وَنان، کوسچن چھُ وَنان، the length of a rectangle is 1 centimeter more than its width. If its perimeter is 14 centimeter, then the area of rectangle is. Question کیٛاہ چھُ وَنان؟ اگر ہسا لینٛگتھ چھِ، یہِ چھِ L، ٹھیٖک، یہِ چھِ برٛیڈتھٕ کھۄتہٕ اَکھ زیادٕ، یعنی کہِ یُس ہسا لینٛگتھ چھِ، سۄ ہسا چھِ برابر برٛیڈتھ، بیٚیہِ کَرو برٛیڈتھَس اَکھ ایڈ، برٛیڈتھ پٕلَس 1 سینٹیمیٖٹر، ٹھیٖک۔ گوٚو لینٛگتھ کَتھ آسہِ تیٚلہِ برابر؟ لینٛگتھ آسہِ برابر، سُہ گوٚو برابر L یَس۔ L کَتھ چھُ پانہٕ برابر؟ B plus 1 centimetre, ٹھیٖک۔ برٛیڈتھ کَتھ آسہِ برابر؟ برٛیڈتھ سُہ آسہِ برابر B یَس، یہِ چھُ برابر BC، ٹھیٖک۔ اَسہِ چھِ وَنان یُس ہسا اَمیُک پیرامیٖٹر چھُ ییٚمہِ ریکٹینگلُک، سُہ ہسا چھُ 14 سینٹیمیٖٹر۔ یعنی کہِ یُتھُے أسۍ کَرو، پیرامیٖٹر چھُ آسان برابر اَسہِ ریکٹینگلَس منٛز ٹُوایِس L plus B۔ ییٚتہِ چھِ اَسہِ L B plus 1س برابر، ٹھیٖک۔ گوٚو یُس اَسہِ پیرامیٖٹر چھُ، سُہ چھُ اَسہِ برابر 14س یورٕ مگر دِتھ۔ سُہ گوٚو ٹُوایِس، یُس L چھُ، L چھُ برابر B plus 1س۔ گوٚو B plus 1 plus بیٚیہِ گوٚو اَسہِ B is equal to 14، ٹھیٖک۔ گوٚو یُتھُے أسۍ کیٛاہ کَرو کٲم، ییٚتہِ کَڑو أسۍ B یُک ویلیوٗ۔ یہِ کَرو کینسل یَتھ سۭتۍ گۄڈٕ، 2 1s are 2, 2 7s are 14۔ ییٚتہِ کوٗتاہ نیرِ اَسہِ؟ 2B plus 1 is equal to 7۔ گوٚو 2B is equal to، یہِ تارو أسۍ یور، کوٗتاہ گوٚو؟ 7 ماینَس 1، ٹھیٖک، کوٗتاہ گوٚو؟ 6۔ گوٚو 2B یُس اَسہِ نیرِ، سُہ نیرِ اَسہِ برابر 6س، ٹھیٖک۔ ٹھیٖک چھا؟ گوٚو 2 کَرو کینسل یور، 2 1s are 2, 2 3s are 6۔ گوٚو B نیرِ اَسہِ برابر تیٚلہِ 3س، ٹھیٖک، 2 3s are 6۔ یُتھُے اَسہِ B درٛاو برابر 3س، یُس اَسہِ L چھُ، سُہ کَتھ نیرِ اَسہِ برابر؟ L نیرِ اَسہِ برابر 3 پٕلَس 1س، تیٚلہِ سُہ کوٗتاہ گوٚو؟ 4۔ یُتھُے اَسہِ 4 درٛاو لینٛگتھ، برٛیڈتھ درٛاو 3، وۄنۍ کیٛاہ چھُ اَسہِ کَڑُن؟ ایریا۔ ایریا کَتھ نیرِ تیٚلہِ برابر؟ L into B۔ سُہ کَتھ گوٚو برابر؟ 3 اِنٹُو 4۔ سُہ کَتھ گوٚو برابر؟ 12۔ یا 4 اِنٹُو 3۔ L چھُنہ 4، B کیٛاہ چھُ؟ 3۔ 4 اِنٹُو 3 یا 3 اِنٹُو 4، سُہ گوٚو 12 سینٹیمیٖٹر سُکیر۔ مۄکلیوا؟ بیٛاکھ کوسچن چھُ اَسہِ وَنان، the diagonal of a square is 4√2 centimeter. The diagonal of another square whose area is double that of the first square. دَپان اَسہِ چھِ سُکیر زٕ یَتَس، اَکھ سُکیر چھُ اَسہِ یَتَس یِتھ کٔنٮ۪تھ، یَتھ چھِ ڈایگنل ترٛٲیِتھ، سُہ ہسا چھِ 4√2، ٹھیٖک۔ بیٛاکھ سُکیر چھُ، سُہ چھُ ییٚمہِ کھۄتہٕ بوٚڑ، یُس تَمیُک ایریا چھُ، سُہ چھُ ییٚمہِ کھۄتہٕ ڈبل، ٹھیٖک۔ أسۍ وٕچھو، یُس یَتَس بیٛاکھ سُکیر أسۍ بَناوو، سُہ چھُ ییٚمہِ سُکیر کھۄتہٕ ڈبل ایریا، ٹھیٖک۔ تیٚلہِ چھِ وَنان، یُس ییٚمِچ ڈایگنل آسہِ، سُہ کَتھ برابر آسہِ؟ ٹھیٖک، اَسہِ چھِ کَڑٕنۍ یہِ ڈایگنل، ٹھیٖک چھا؟ وٕچھِو، نظر تھٲیزیو، یُس یہِ سُکیر آسان چھُ، یُتھُے أسۍ اَتھ ڈایگنل ترٛاوان چھِ، یَتنَس کُس ٹرٛینٛگل چھِ اَسہِ بَنان؟ یَتنَس چھِ اَسہِ بَنان آیسوسِلِس رایٹ ٹرٛینٛگل، ٹھیٖک چھا؟ آیسوسِلِس رایٹ اینٛگلڈ ٹرٛینٛگل۔ کیٛازِ؟ یِم زٕ سایڈ چھِ آسان برابر اَسہِ، ٹھیٖک؟ یِم زٕ سایڈ یُتھُے برابر ٲسۍ، تہٕ تیٚلہِ کیٛاہ بَنہِ؟ آیسوسِلِس ٹرٛینٛگل، ٹھیٖک؟ یہِ کیٛاہ بَنہِ تیٚلہِ یِمَن ہایپاٹنیوٗز، ٹھیٖک؟ گوٚو یہِ چھِ اَسہِ اورَے دِتھ کوٗتاہ؟ 4√2، ٹھیٖک چھا؟ وۄنۍ کیٛاہ چھِ اَسہِ کَڑُن یَتَس؟ سایڈ۔ اگر أسۍ سایڈ کوٚڑ، اَسہِ نیرِ اَمیُک ایریا۔ تَتھ ایریاہَس کَرو أسۍ ڈبل، اَسہِ نیرِ ییٚمیُک سایڈ۔ یُتھُے اَسہِ ییٚمیُک سایڈ نیرِ، اَسہِ چھِ پَتہٕ اَمِچ ڈایگنل کَڑٕنۍ، ٹھیٖک چھا؟ کَرو أسۍ یہِ سالو۔ وٕچھِو، یُس اَسہِ یہِ رایٹ اینٛگلڈ ٹرٛینٛگل آسان چھِ، اَتھ منٛز کیٛاہ چھِ اَسہِ آسان برابر؟ یُس اَسہِ پرپینڈِکیوٗلر سُکیر پلس بیس سُکیر چھِ آسان برابر اَسہِ ہایپاٹنیوٗز سُکیرَس، ٹھیٖک؟ البتہ یَتھ منٛز چھِ آسان پرپینڈِکیوٗلر تہٕ بیس اِکوَل چھِ آسان۔ گوٚو تیٚلہِ کیٛاہ لیکھو أسۍ؟ ٹُوایِس بیس سُکیر یا ٹُوایِس پرپینڈِکیوٗلر سُکیر، یعنی کہِ أسۍ نِمو یِمو دۄیو منٛز اَکُے، سُے نِمون أسۍ دۄیہِ لَٹہِ۔ یہِ چھُ مےٚ ہومُت ٹرٛینٛگل پارٹَس منٛز، سُہ گوٚو ایچ سُکیر، ٹھیٖک؟ ییٚتنَس کیٛاہ نیرِ اَسہِ؟ بی سُکیر نیرِ اَسہِ برابر ایچ سُکیر ڈِوایڈ باے 2، ٹھیٖک؟ گوٚو بی سُکیر، یُس اَسہِ بی نیرِ، سُہ نیرِ اَسہِ برابر under root of h square divide by 2، ٹھیٖک؟ سُکیر تہٕ روٗٹ گژھِ یَتھ سۭتۍ کینسل، مگر یَتھ روزِ یِتھَے کٔنۍ روٗٹ۔ سُہ کَتھ گوٚو برابر؟ بی نیرِ اَسہِ برابر کَتھ؟ H divide by under root of 2۔ اچھا، ایچ چھِ ییٚتہِ دِتھ اَسہِ 4√2، ہایپاٹنیوٗز، ٹھیٖک؟ 4√2، سُہ کَتھ گوٚو برابر؟ ایچ چھِ یَتَس 4√2 ڈِوایڈ باے 2۔ کیٛاہ چھُ کَڑُن؟ بی۔ ٹھیٖک، یُتھُے أسۍ under root 2 under root 2 cancel کَرو، اَتہِ کیٛاہ نیرِ اَسہِ؟ B is equal to 4۔ اَمیُک مطلب گوٚو بیس چھِ یَتھ ٹرٛینٛگلَس منٛز 4، پرپینڈِکیوٗلر کیٛاہ آسہِ تیٚلہِ؟ 4۔ سیوٚدُے کَتھا، یہِ چھُ آیسوسِلِس ٹرٛینٛگل، گوٚو 4 4۔ اچھا، ییٚمہِ سُکیرُک ایریا کیٛاہ بَنہِ تیٚلہِ؟ 4۔ ایریا نیرِ اَسہِ برابر سایڈ سُکیر، ٹھیٖک؟ گوٚو area is equal to 4 square کوٗتاہ گوٚو؟ 16۔ گوٚو یُس اَسہِ ایریا 16 نیرِ، ییٚمیُک ایریا کوٗتاہ چھُ؟ اَمہِ کھۄتہٕ ڈبل۔ یُتھُے ییٚمیُک ایریا اَمہِ کھۄتہٕ ڈبل چھُ، تَمیُک مطلب گوٚو یُس ییٚمیُک ایریا چھُ، ییٚمہِ سُکیرُک ایریا چھُ، سُہ کوٗتاہ آسہِ تیٚلہِ؟ 16 ملٹِپلایڈ باے 2، ڈبل گوٚو نا 2، سُہ کوٗتاہ گوٚو؟ 32۔ گوٚو یُس اَمیُک ایریا چھُ، سُہ چھُ 32۔ سایڈ کَتھ آسہِ تیٚلہِ برابر أمِس؟ گوٚو سایڈ آسہِ تیٚلہِ برابر، یُتھُے أسۍ یہِ کَرو ییٚتنَس یہِ سالو، سایڈ آسہِ تیٚلہِ برابر، ایریا چھُ برابر کَتھ؟ سایڈ سُکیرَس، ٹھیٖک؟ سایڈ سُکیر چھُ برابر کَتھ؟ 32س۔ گوٚو سایڈ آسہِ تیٚلہِ برابر انڈر روٗٹ آف 32، ٹھیٖک؟ سُہ کَتھ گوٚو برابر؟ 16 اِنٹوٗ 2، گوٚو نا؟ گوٚو 4 انڈر روٗٹ 2، گوٚو یَتھ آسہِ برابر سایڈ 4 انڈر روٗٹ 2۔ گوٚو ییٚمیُک سایڈ چھُ برابر 4 انڈر روٗٹ 2، ٹھیٖک؟ یہِ گوٚو 4 انڈر روٗٹ 2 سایڈ۔ یہِ سایڈ کوٗتاہ آسہِ تیٚلہِ؟ 4 انڈر روٗٹ 2۔ اچھا، یہِ ہایپاٹنیوٗز کوٗتاہ آسہِ تیٚلہِ؟ ہایپاٹنیوٗز کَمہِ سۭتۍ کَڑو أسۍ؟ ییٚمہِ فارمولا سۭتۍ۔ کیٛازِ؟ یہِ تہِ چھَنہ بَنان ییٚتَس رایٹ اینٛگلڈ آیسوسِلِس ٹرٛینٛگل، ٹھیٖک؟ چھَنہ بَنان؟ گوٚو تیٚلہِ کیٛاہ کَرو أسۍ ییٚتَس؟ 4 under root 2 square plus 4 under root 2 square، سُہ نیرِ اَسہِ برابر یَس ہایپاٹنیوٗز، یُس یہِ ڈایگنل اَمِچ سُکیرٕچ بَنان چھِ۔ سُہ کَتھ گوٚو برابر تیٚلہِ؟ یہِ کوٗتاہ گوٚو؟ 4 انڈر روٗٹ 2 سُکیر، سُہ کَتھ گوٚو برابر؟ 32س، ٹھیٖک؟ یہِ چھُ برابر پانہٕ کَتھ؟ ایچ سُکیرَس، تھٲیزیو دیان یَتَس، ٹھیٖک؟ سُہ گوٚو 32، یہِ گوٚو 4، یہِ گوٚو 16، ییٚمیُک اِنٹوٗ 2، ٹھیٖک، پٕلس 16 اِنٹوٗ 2، سُہ گوٚو دۄیہِ لَٹہِ 16، ٹھیٖک؟ گوٚو 16 اِنٹوٗ 2، 32، بیٚیہِ کَرو أسۍ مَلٹِپٕل 2، سُہ کوٗتاہ گوٚو؟ 32 اِنٹوٗ 2 کوٗتاہ گوٚو؟ 64۔ گوٚو ایچ سُکیر نیرِ اَسہِ برابر 64س۔ گوٚو ایچ نیرِ اَسہِ برابر انڈر روٗٹ آف 64، سُہ کوٚت گوٚو برابر؟ 8۔ کیٛازِ 64 روٗٹ چھُ آسان برابر اَسہِ 8س، ٹھیٖک۔ بیٚیہِ وَنہٕ بہٕ مےٚ کیٛاہ کوٚر یَتَس۔ یَتنَس چھُ یہِ رایٹ اینٛگلڈ آیسوسِلِس ٹرٛینٛگل، ٹھیٖک۔ یُس اَسہِ یہِ ہایپاٹنیوٗز کَڑُن چھُ، یِہوٚے چھُ بَنان سُکیرٕچ ڈایگنل۔ یہِ کَڑو أسۍ کَمہِ سۭتۍ؟ ییٚمہِ سۭتۍ۔ بیس سُکیر ییٚمہِ سۭتۍ۔ Base square plus perpendicular square plus base square is equal to hypotenuse square. Base کوٗتاہ چھُ اَتہِ؟ 4 انڈر روٗٹ 2۔ پرپینڈِکیوٗلر کوٗتاہ چھُ؟ 4 انڈر روٗٹ 2۔ یہِ چھُ دۄیہِ لَٹہِ وۄنۍ، یِہوٚے لیوٚکھ مےٚ دۄیہِ لَٹہِ۔ 2، 4 سُکیر کوٗتاہ گوٚو؟ 16۔ انڈر روٗٹ 2 سُکیر کوٗتاہ گوٚو؟ 2۔ بیٚیہِ گوٚو یہِ دۄیہِ لَٹہِ، ہُہ نا؟ 2۔ سُہ کوٗتاہ گوٚو؟ 32 اِنٹُو 2 کوٗتاہ گوٚو؟ 64۔ یہِ چھُ برابر ایچ سُکیرَس، ٹھیٖک۔ ایچ سُکیر کَتھ نیرِ برابر تیٚلہِ؟ Under root 64۔ گوٚو ایچ نیرِ برابر اَسہِ 8س، ٹھیٖک چھا؟ مۄکلے اَسہِ ییٚتھی سۭتۍ یہِ کواڈرِلیٹرل، مٮ۪نسُریشن نِش کواڈرِلیٹرل مۄکلے اَسہِ ییٚتھی سۭتۍ۔ اَمہِ پَتہٕ پَرو أسۍ سٔرکٕل تہٕ پالیگَنَن ہٕنٛز خٲلی اِنٹرٛوڈَکشَن، کیٛازِ پالیگَن چھِنہٕ زیادٕ مٮ۪نسُریشنَس منٛز یِوان کینٛہہ، تِم چھِ الگ ٹاپِک آسان۔ تَمہِ پَتہٕ روٗد اَسہِ سالِڈ مٮ۪نسُریشن، ٹھیٖک چھا؟ بیٚیہِ وَنہٕ بہٕ لاسٹَس پٮ۪ٹھ یِہوٚے کَتھ، یُس تۄہہِ لیول وٕنکیٚس JKSSB چھو، تَمے لیولہِ ہٕنٛدۍ کوسچن چھِ کَرٕنۍ، نہ کہِ CGL، SSC CGL یا SSG، SSC CHSLٕکۍ کوسچن، تَمہِ لیولہِ ہٕنٛدۍ کوسچن چھِنہٕ کَرٕنۍ کِہیٖنۍ نہٕ۔ اگر تُہۍ تَمہِ لیولہِ ہٕنٛدۍ کوسچن بِہِو کَرنہِ، تَمہِ سۭتۍ گژھِ واریاہ ٹایم ضایع تہٕ یَتھ ہیٚکِو نہٕ اَصٕل پٲٹھۍ پرٛٮ۪پِیَر کٔرِتھ کِہیٖنۍ نہٕ، ٹھیٖک چھا؟ تہٕ بیٚیہِ اگر ویٖڈیو پَسنٛد چھُ یِوان، ویٖڈیو ٲسۍزیو لایِک کَران، شِیَر کَران، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب۔ شُکریہ ویٖڈیو وٕچھنہٕ خٲطرٕ۔